Bismillahirrahmanirrahim. Nazirin bu çus Ayan Mushtaq. Khanqa TV's pet chu toy sain program wuchhan rozan to pasand rozan karan tam khatr chus bu tuhun satha satha shukr guzar. Magar aj ki kathins wazahat cham zaruri karan yos kath aise samajnech zarurat ch. Su chu ye ki Khanqa TV kor a shuru ekis maqsadas tahat to tam waq maqsadich waqnay tamich wazahat to so chamna winkas karan ki albatta ak kath cham tahtam watna win. سُہ چھُ یہِ کہِ یُتھُے أسۍ اَتھ فیٖلڈَس منٛز درٛاے مٲدانَس منٛز درٛاے اِنٹَروِو رِکاڈ کَرنہٕ درٛاے مُختلِف شخصیاتَن سۭتۍ کوٚر مُلاقات اور اَکھ نوٚو تجرُبہٕ اَکھ آو برونٛٹھ کُن کینٛہہ آو ہیٚچھنَس موقعہٕ تہٕ کینٛہہ چَلینجِز تہٕ آیہِ لُکَن ہِنٛدِ طرفہٕ مِلے شابٲشی تہٕ حوصلہٕ افضٲیی تہٕ کینٛہہ شِکایت تہٕ آیہِ لُکَن ہِنٛدِ طرفہٕ تہٕ تٔتھۍ شِکایتہِ پٮ۪ٹھ چھَم وٕنکٮ۪س کَتھ کَرٕنۍ تہٕ رَژھِنا سُہ پیغام تۄہہِ تام واتناوُن سُہ چھُ یہِ شِکایت آیہِ اَمہِ آیہِ کہِ تُہۍ چھُو گژھان یِمَن بُزرگَن نِش تہٕ اَمہِ سۭتۍ ہسا چھُ ہٮ۪کان لُکَن دھوکہٕ تہِ مِلِتھ لُکَن چھُ اَکھ عقیٖدت اَکھ تِم چھِ فونَس پٮ۪ٹھ وٕچھان کٲنٛسہِ بُزرگَس تَمہِ پَتہٕ تٔمِس نِش گژھان سُہ نہ حظ چھُنہٕ پَتہٕ آسان یہِ حظ یہِ سُہ تھدِ پایُک درویش کینٛہہ أتھۍ کَتھِ چھَم وضاحت کَرٕنۍ اگرَے أسۍ کٲنٛسہِ نِش گژھو یقیٖنی طور پَر چھِ آسان تٔمِس نِش اِنفارمیشَن زان چھِ آسان تصوُفَس ہنٛگ تہٕ منٛگ گژھو نہٕ أسۍ کٲنٛسہِ نِش کینٛہہ یوٚتَن تام نہٕ تٔمِس نِش کینٛہہ زان آسہِ مگر پَتہٕ کُس کوٗتاہ بوٚڑ درویش چھُ تَمِکۍ ذِمہٕ دار چھِنہٕ أسۍ کینٛہہ کٔمِس نِش نیرِ حاجت دیٖنی یا دُنیٲوی تہٕ کٔمِس نِش نیرِ نہٕ تَمِکۍ ذِمہٕ دار چھِنہٕ أسۍ بِلکُل تہٕ کِہیٖنۍ نہٕ أسۍ تہٕ سۄ سٹِفِکیٹ چھَنہٕ اَسہِ نِش کِہیٖنۍ نہٕ تہٕ سٲنۍ یِم زَن وِوٲرٕس چھِ تَتھ منٛز تہِ چھِ طبقات کینٛہہ چھِ زانَن وٲلۍ بوزان کینٛہہ چھِ نہ زانَن وٲلۍ بوزان کینٛہہ چھِ عام بوزان اور بہٕ چھُس وٕنکٮ۪س مُخٲطِب عامَن زانَن وٲلٮ۪ن چھِ پَیی تِمَن چھُ تَگان بوزُن تِمَن چھُ تَگان سَمجھُن تہٕ وۄنۍ یِم زَن عام چھِ تِمَن چھُ تھوڑا سَمجھنَس منٛز مُشکِلات گژھان تِہنٛدِ خٲطرٕ چھُس بہٕ وَنُن یَژھان أسۍ نہ حظ چھِنہٕ ذِمہٕ دار کہِ کُس چھُ درویش تہٕ کُس چھُنہٕ درویش اگر تُہۍ سَنیمٕتۍ ٲسِو أسۍ ٲسۍ برونٛٹھ لیکھان صوٗفی مُلاقات ٲسۍ أسۍ لیکھان یہِ صوٗفی وَنُن تہِ چھُنہٕ سَہل کَتھا کینٛہہ یُتھُے پَتہٕ اَسہِ ژَتَس پیوٚو تہٕ صوٗفی مُلاقات یا راہِ سلوٗک ٲسۍ لیکھان أسۍ پرٛوگرامٕکۍ ناو فقیٖر ٲسۍ مہمانَن برونٛٹھ کُن لیکھان پیٖرِ طریٖقت ٲسۍ لیکھان وغیرہ وغیرہ ٲسۍ لیکھان وٕنکٮ۪س اگرَے تُہۍ سون کَنٹٮ۪نٛٹ تہٕ سون پٕلے لِسٹ چَک کٔرِو تَتہِ مِلہِ نہٕ تۄہہِ پیٖرِ طریٖقت کِہیٖنۍ نہٕ تَتہِ مِلہِ نہٕ تۄہہِ فقیٖر کِہیٖنۍ تَتہِ مِلہِ نہٕ تۄہہِ درویش کٲنٛسہِ مہمان سٕنٛدِس ناوَس سۭتۍ کِہیٖنۍ نہٕ کیٛازِ یہِ چھُ احتِیاط أسۍ چھِنہٕ کٲنٛسہِ یَژھان ہنٛگ تہٕ منٛگ ٹیگ دیُن کینٛہہ پَتہٕ ہیٚکہِ تہٕ کانٛہہ بوٚڑ بار درویش ٲسِتھ سٲنِس اِنٹَروِوَس منٛز تہٕ ہیٚکہِ تہِ نہٕ کانٛہہ ٲسِتھ البتہ سٲنۍ ذِمہٕ دٲری چھَنہٕ لُکَن تانۍ درویش پرٛیزَنٛٹ کَرُن کینٛہہ سٲنۍ کٲم چھِ صرف یُتُے یوت کہِ اِنفارمیشَن پرٛیزَنٛٹ کَرٕنۍ تہٕ أسۍ چھِ تَتھ پٮ۪ٹھ بھرپوٗر کوٗشِش کَران کہِ احتِیاطَن واتہِ تصوُفُک پیغام لُکَن تانۍ تہٕ ییٚتہِ زَن باقٕے پیغام چھِ وٕنکٮ۪س سوشَل میٖڈیا ذٔریعہٕ عام گژھان تہٕ تصوُف تہِ چھُ حق أسۍ تہِ چھِ حق تھاوان کہِ تصوُفُک پیغام تہِ واتہِ ہاں وۄنۍ چھُ کینٛہہ چیٖزَن نِش چھُ محتاط آسان روزُن تَمیُک چھُ اَسہِ بھرپوٗر خیال أسۍ چھِ کَران تہٕ کوٗشِش کہِ أسۍ روزو اَتھ ناوَس پٮ۪ٹھ احتِیاط محتاط روزو قدم پَتہٕ قدم روزو محتاط کُنہِ قٕسمٕچ غلط اِنفارمیشَن گژھِ تہِ منظرِ عامَس پٮ۪ٹھ روزٕنۍ تہٕ بَس وٕنکٮ۪س ٲسٕم یِژٕے یٲژ کَتھ کَرٕنۍ کہِ أسۍ چھِنہٕ ذِمہٕ دار اَمِکۍ کہِ کُس چھُ درویش کُس چھُنہٕ درویش ہاں أسۍ چھِ ذِمہٕ دار پنٛنہِ اِنفارمیشنٕکۍ اگر کُنہِ جایہِ کانٛہہ غلط کَتھ آسہِ منظرِ عامَس پٮ۪ٹھ سانہِ ذٔریعہِ آمٕژ تہٕ تَمہِ خٲطرٕ چھِ أسۍ معذرت خاہ تہٕ بیٚیہِ چھُو تۄہہِ حق تہٕ مےٚ وَننُک اِصلاح کَرنُک مٮ۪سیج لیکھُن کَمٮ۪نٛٹ لیکھُن فون کَرُن کہِ ییٚتِنَس ہَسا ٲس یہِ کَتھ ٲس نہٕ کینٛہہ ییٚمہِ آیہِ ٲس یہِ کَتھ تَمہِ خٲطرٕ چھِ أسۍ تیار مگر ہُمہِ خٲطرٕ چھِنہٕ أسۍ تیار کینٛہہ کہِ کُس چھُ درویش تہٕ کُس چھُنہٕ درویش تَمِکۍ ذِمہٕ دار چھِنہٕ أسۍ کینٛہہ مےٚ چھُ وۄمید کہِ تۄہہِ آسہِ میٛٲنۍ یہِ کَتھ فِکرِ تٔرمٕژ اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ الحمدللہ رب العالمین الصلاۃ والسلام علیکہ یا رحمۃ للعالمین ناظرین خانقاہ ٹی وی چھُ بیٛاکھ اَکھ شُمار ہٮ۪تھ تُہٕنٛدِس خدمتَس منٛز حٲضِر اَسہِ سۭتۍ چھِ آز بیٛاکھ اَکھ مہمان یِم اَسہِ سۭتۍ ہم کلام سَپدَن زُہامہ کرٛالواری تحصیٖل چاڈورہ یِہُنٛد اسمِ شریٖف چھُ علی محمد شیرٲزی صٲب یِمن چھِ واریاہ کال ہٮ۪تھ اَدبَس سۭتۍ وابستگی روٗزمٕژ تصوُفٕچ تہٕ شک لوے کھوے تہٕ یَتھ پرٛوگرامَس منٛز کَرو یِمَن سۭتۍ کَتھ باتھ یِمَن نِش یَژھو کینٛہہ زانُن یِہِنٛدِس زِندگی متعلق تہٕ بیٚیہِ اَدبَس پٮ۪ٹھ کۭژاہ کٲم چھِ یِمو کٔرمٕژ تہٕ بیٚیہِ تصوُفَس پٮ۪ٹھ کَمہِ آیہِ چھِ یِہٕنٛز لوے کھوے روٗزمٕژ تفصیٖلَن زانو یَتھ پرٛوگرامَس منٛز اَسہِ سۭتۍ چھِ ہم کلام محترم علی محمد شیرازی صٲب محترم علی محمد شیرازی صٲب گۄڈٕ چھُ تُہُنٛد استقبال خٲر مقدم سٲنِس یَتھ پرٛوگرامَس منٛز
گۄڈٕ یژھو حضرت تۄہہِ نِش زانُن تُہُنٛد زایُن کَتھ چھُ لوٚگمُت تہٕ پَنُن لۄکچار تۄہہِ کَتھ حِسابَس منٛز چھُ گُزورمُت؟ حضوٗر، میون زایُن چھُ ییٚتھۍ گامَس کرٛالوٲرَس منٛز، چھُ مےٚ چھُس بہٕ تھَنہٕ پیوٚمُت، مےٚ چھُ ماجہِ وَطَن تہِ ییٚتھۍ گامَس منٛز، مٲلۍ سُنٛد وَطَن تہِ ییٚتھۍ گامَس منٛز، تہٕ اوسمُت چھُ سُہ کُنوُہ شیٚتھ تہٕ پَنٛژاہ چھُ اوسمُت، کُنوُہ شیٚتھ پَنٛژاہسٕے منٛز چھُ میون زٮ۪نہٕ تٲریٖخ، کُنوُہ شیٚتھ پَنٛژٕہٕے چھُ میون زٮ۪نہٕ تٲریٖخ، تہٕ پَتہٕ چھُ اَلہٕ پَلہٕ زٕ ترٛےٚ ؤری گٔژھِتھ بہٕ سَپدمُت یتیٖم، تہٕ مگر توٚتَن تامَتھ چھُنہٕ میٲنِس مٲلِس ماجہِ اولاد اوسمُت، واریاہ منٛگہٕ منٛگ کٔرِتھ، واریاہ اجزُزٲری کٔرِتھ تہِ چھُنہٕ تِمَن اولاد اوسمُت کینٛہہ، تہٕ پَتہٕ چھُس بہٕ اللہ تعالیٰ ہَن تِمَن عطا کوٚرمُت، تہٕ تَتھ تہِ چھُ کینٛہہ بانہن گوٚمُت، تہٕ پَتہٕ چھُ اللہ تعالیٰ تِمَن پوٚژھمُت تہٕ بہٕ چھُس زامُت، تہٕ بہٕ چھُس اَمہِ پَتہٕ ترٛیٚیِمِس ؤریَس منٛز ووتمُت، تہٕ ترٛیٚیہِ وُہٕرۍ چھُ میون مول سَپُدمُت أکِس واقعَس منٛز گولہِ ہُنٛد شِکار، تہٕ سَپُد سُہ شہیٖد، تہٕ بہٕ روٗدُس یتیٖم، تہٕ اَوٕ پَتہٕ ووت تقریٖباً کُنوُہ شیٚتھ شُوَنٛزاہ، تہٕ کوٚرُس بہٕ پَنٕنیو اَسلافو خصوٗصاً پَنٕنہِ ماجہِ تِم ییٚمِس زَن سٮ۪ٹھٕے شوق اوس، تہٕ بیٚیہِ ٲس سۄ جوان سال تَمہِ ساتَن ییٚمہِ ساتَن سۄ مۄنٛڈ چھِ سَپٕزمٕژ، مگر تَمہِ چھُ پَتہٕ مےٚ پَتھ تَوَکَل کوٚرُن وحدہُ لا شریٖکَس سۭتۍ، تہٕ خیر پَتہٕ کوٚرنَس بہٕ دَرٕج، تہٕ بیٚیہِ تہِ ٲسۍ مےٚ گَرَس منٛز پیٚتٕر اوس، تہٕ کَمٕے بٲژ ٲسۍ أسۍ زٕ ترٛےٚ ژور بٲژ، تہٕ کوٚرہَس بہٕ دَرٕج زوٗہٲمۍ کِس سکوٗلَس منٛز، تَمہِ ساتَن اوس تَتہِ پرٛایمری سکوٗل، زوٗہامہِ سکوٗل اوس، یورٕ اوس نہٕ بیٚیہِ کُنی جایہِ سکوٗل، زوٗہامہِ اوس سکوٗل، تہٕ بیٚیہِ اوس معموٗلی سکوٗلا رانٛگرٕ اَمہِ ساتہٕ، تہٕ کوٚرہَس بہٕ اَتھ اَلہٕ پَلہٕ کُنوُہ شیٚتھ تہٕ شُوَنٛزاہ، تیٚلہِ اوس کَران شُوہرِس بَچَس دَرٕج، یعنی شےٚ وُہُر یوٗت کال نہٕ گژھِ ہے تیوٗت کال ٲسۍ نہٕ بَچَس دَرٕج کَران کینٛہہ، شےٚ ؤری وٲنٛس گٔژھِتھ کوٚرہَس بہٕ دَرٕج اَتھ زوٗہامہِ کِس سکوٗلَس منٛز، وٕنکٮ۪نَس تہِ چھِ مےٚ برابر یاد تَتہِ کَم ماسٹر صٲب ٲسۍ تَمہِ ساتَن یا بہٕ کٔمۍ کوٚرُس دَرٕج، خٲر تور چھَنہٕ اَسہِ ضٔروٗرت گژھنٕچ کِہیٖنۍ، تہٕ یِہوٚے کُنوُہ شیٚتھ شُوَنٛزاہ گوٚو شروٗع میٛانہِ تعلیٖمہِ ہُنٛد دور، تہٕ روٗدُس بہٕ پَتہٕ تعلیٖمہِ ہِنٛدِس سِلسِلَس منٛز پَکان، تہٕ یِہوٚے چھُ اوٚتَن تامَتھ میون واقع۔ حضرت، پَتہٕ یہِ تعلیٖم، سکوٗلی تعلیٖم کَتھ جماعت تام پوٚروٕ تۄہہِ؟ یہِ پوٚر مےٚ دٔہمہِ جمٲژ تام، دٔہمہِ جمٲژ برونٛٹھ کُن کٔرٕو پَتہٕ تَمہِ مٔزیٖد تعلیٖم؟ مےٚ اوس اَتھ منٛز نہ سۄ کٔر نہٕ مےٚ حٲصِل کِہیٖنۍ، کیٛازِ بہٕ اوسُس یعنی سٲنِس خاندانَس تَتھ پٮ۪ٹھ پیوٚو مےٚ اَکھ اَثر اَکھ اَتھ تعلیٖم ہِنٛدِس سِلسِلَس پٮ۪ٹھ پیوٚو مےٚ اَثر اَکھ کہِ سٲنِس خاندانَس منٛز اوس سازٕ سروٗدُک واریاہ کال، یَتھ گامسٕے منٛز اوس سازٕ سروٗدُک چَرٕ چھِ واریاہ کالہٕ پٮ۪ٹھ جٲری، یَتھ منٛز میٲنۍ پیٚتٕر زٕ تہِ ٲسۍ گٮ۪وَن وٲلۍ، تہٕ گامَس منٛز تہِ ٲسۍ کینٛہہ ساز وایَن وٲلۍ گٮ۪وَن وٲلۍ روٗدۍمٕتۍ واریاہ کالہٕ پٮ۪ٹھٕ، یٔژ کالہٕ پٮ۪ٹھٕ، ییٚلہِ وٕچھو نۄمَن ہَمسایہِ گامو منٛز اوس سون گام اَتھ منٛز سٮ۪ٹھٕے شوقیٖن، تہٕ سٮ۪ٹھٕے اوس اَتھ سِلسِلَس منٛز فَنکٲری منٛز سٮ۪ٹھاہ ماننہٕ یِوان، تہٕ اَمیُک اَثر پیوٚو مےٚ پٮ۪ٹھ، اَمیُک اَثر پیوٚو مےٚ پٮ۪ٹھ اَتھ دٔہمہِ اَلہٕ پَلہٕ پیوٚو سُہ مےٚ اَلہٕ پَلہٕ پیوٚو سُہ مےٚ ترٛیٚیِمہِ جمٲژ پٮ۪ٹھَے اَمیُک اَثر، اَلہٕ پَلہٕ پیوٚو مےٚ ترٛیٚیِمہِ جمٲژ پٮ۪ٹھَے سُہ اَثر، تہٕ پَتہٕ گوٚو سُہ اَثر مےٚ پٮ۪ٹھ بَڑان، تہٕ پَتہٕ ییٚلہِ بہٕ دٔہمہِ جمٲژ منٛز، حالانٛکہِ اَتھ دٔہمہِ جمٲژ منٛز لوگُس بہٕ پَنٕنۍ أکۍ رِشتہٕ دارَن مُلٲزِم تہِ ٹرٛانَسپوٹَس منٛز، تہٕ مگر مےٚ اوس دِل بَدَل عالمَس سۭتۍ، یِہوٚے بہٕ اوسُس محفِلَن منٛز گژھان وغٲرٕ چیٖز، یا کیٛاہ آسہِ ہا، یا کُنہِ جایہِ آسہِ ہا کانٛہہ صوٗفی یا کانٛہہ بُزرگ آسہِ ہا، اَتھ منٛز اوس میون آمد رَف آسان ضٔروٗری، تہٕ أتھۍ سۭتۍ سۭتۍ یِم زَن مےٚ پنٛنِس پَریوارَس منٛز ٲسۍ زٕ پیٚتٕر زٕ، أکِس اوس محمد صادِق ناو، یہِ اوس سارَن وایان، بیٚیِس اوس اَسدُلا ناو، یہِ اوس نوٚٹ وایان، سٮ۪ٹھٕے بہتریٖن تہٕ تھدِ پایہِ اَندازَس منٛز، یِمَن سۭتۍ اوسُس بہٕ تہِ گژھان گٮ۪ونا کَرنہِ، یوٗت کال مےٚ اَمیُک غلبہٕ گوٚو پانَس پٮ۪ٹھ تہٕ مےٚ ہیوٚچھ یہِ، تہٕ پَتہٕ اوسُس بہٕ یِمَن سۭتۍ گٮ۪وان،
اگر بہٕ کُنہِ محفلہِ منٛز آسہٕ ہا تہٕ یِم ٲسۍ مےٚ تہِ گٮ۪وناوان. یَتھ منٛز زَن اَکہِ دۄہَن گوٚو بہانہٕ, أسۍ گٔے أکِس فقیٖری خۄدایَس, گٔے یِم گٮ۪ونہِ, یُس زَن شہر اوس بَسان, شہر اوس روزان, أمِس کٔریٖم خان اوس ناو, تہٕ أمِس اوس بَنڈارٕ اَکہِ دۄہَن اَتہِ پنٛنِس گَرَس منٛز, تہٕ یِم میٛٲنۍ پیٚتٕر زٕ تہٕ بیٚیہِ اوس أمِس فقیٖرَس کٔریٖم خانَس اوس بیٛاکھ مٔریٖدا اَکھ, یہِ اوس روزان پُلوامہِ مِترگامہِ, أمِس ناو اوس حاجی مۄمڈار أزیُک, تہٕ تَمہِ ساتَن ٲسۍ وَنان مۄمڈارٕے, تہٕ خیر بیٚیہِ اوس بیٛاکھ وۄستادا اَتہِ جمال سٕژ, یہِ اوس سارن وایَن بَڑٕ بہتریٖن تھدِ پایہِ اَتی مِترگامہِ پُلوامیُک. یِم ٲسۍ أمِس کٔریٖم خانَس, یِم تہِ ٲسۍ أمِس مٔریٖدٕے. ییٚلہِ یہِ کَران اوس اَتہِ بَنڈارٕ, یِم ٲسۍ گژھان أمِس گٮ۪ونہِ. اَکہِ دۄہَن چھِ اَتہِ أمِس گٮ۪وَن محفِل چَلان تہٕ بہٕ تہِ چھُس یِمَن گٮ۪وَن والٮ۪ن منٛز. أمۍ پیٚترَن ووٚن مےٚ, وَن سا تہِ بٲتہٕ ہنا ییٚتٮ۪ن اَتہِ فقیٖر سٕنٛدِس اَتھ بیٹھالَس پٮ۪ٹھ. 3 بَجے راتھ اوس تہٕ مےٚ ووٚن اَتہِ, اَمہِ ساتَن اوسُس بہٕ اَلہٕ پَلہٕ, بہٕ اوسُس تقریٖباً یِہوٚے 17 وُہُر, تہٕ باجو اوسُس بہٕ معموٗلی, ٲس نہٕ مےٚ اَتھ سۭتۍ ٲس مےٚ تیٖژ زانا کِہیٖنۍ, تہٕ نوٹِس پٮ۪ٹھ نوٹ روٚٹ مےٚ. أمۍ ووٚن مےٚ أمۍ پَنٕنۍ پیٚترَن, دوٚپُن مےٚ یَس یہِ باتَن ہاوان, ژٕ تہِ وَن کینٛژھا. اَتہِ ووٚن مےٚ, من بنٛد شرم سارم توٗرہم کُن رحیٖما, در فِسک بے شُمارم توٗرہم کُن رحیٖما, اَندر سرایہِ فٲنی کردم گۄناہ تہٕ دٲنی, در مندرات تہٕ خٲنی توٗرہم کُن رحیٖما, از دنوت چھِ جانم بستے شورِ زبانم, بے شرم من نہ مانم توٗرہم کُن رحیٖما, جُرمہِ عظیٖم کردم شرمند روے زردم, خُدرا بتوٗ سُپُردم توٗرہم کُن رحیٖما, یارب گۄناہ گارم پُرایب شرم سارم, جُزتو کسی نہ دارم توٗرہم کُن رحیٖما, درگور چوں بہٕ مانم تنہا بہٕ اخسانم, آندم تُرا بہٕ خانم توٗرہم کُن رحیٖما, یارب بہٕ ہیٚکہِ مردان گورُم فراں گردان, درگور تا قیامت توٗرہم کُن رحیٖما, در وقتہِ نظر جانم گویا بہٕ کُن زبانم, تا کلم روبہٕ خانم توٗرہم کُن رحیٖما, جنت بِدے مکانم با جُملہٕ مومِنانم, تا جاوِ دامہٕ مانم توٗرہم کُن رحیٖما, عُمرم گُزشتہٕ باطِل کردم گۄناہ حٲصِل, عُمرم گُزشتہٕ بٲتِل کردم گۄناہ حٲصِل, بَرٕنۍ فقیٖری غٲفِل توٗرہم کُن رحیٖما. اَتھ چھُ مقتا, من سٲدِیے کمیٖنم, من سٲدِیے کمیٖنم, بردیٖنہِ مُصطفیٰ ہم ہر دم ہمی بہٕ خانم توٗرہم کُن رحیٖما. ییٚلہِ مےٚ یہِ ووٚن, أتھۍ سۭتۍ ووٚن مےٚ اَتھ پَتہٕ کَنٮ۪تھ یِہوٚے رہہِ کِس اندازَس منٛز, مٲلِک الملک لا شریٖک لہُ وحدہُ لا الٰہَ الا ہُ. اَتہِ گوٚو یہِ مجلِسہِ منٛز گوٚو اَکھ وجد اَکھ پٲدٕ, اَتہِ چھِ ذِکرِ منٛز گٔے یِم, اَکھ گٔے یِم مُتٲثر, یہِ چھُ لۄکُٹ بِلکُل, اَکھ گٔے یِم مُتٲثر اَمہِ سۭتۍ, بیٚیہِ گٔے یِم مُتٲثر, یہِ چھُ فارسی چھِ وَنان بے زبٲنی, تہٕ بیٚیہِ چھُنہٕ أمِس کِتابہ وِتابہ سۭتۍ کِہیٖنۍ. یہِ اوس مےٚ مَنسَر گوٚمُت, دٔسلابٕے اوس مےٚ گوٚمُت اَمی سۭتۍ. اَلہٕ پَلہٕ 14 یا 15 بَس یُتُے اوسُس بہٕ, تہٕ اَمی سۭتۍ اوس مےٚ دٔسلابَے گوٚمُت. تہٕ ییٚلہِ مےٚ یہِ اَتہِ بیان کوٚر, یِمَن گٔے عقلہِ کھیوٚو یِمَن, یعنی چَکَر گوٚو یِمَن, یِم چھِ سونٛچان ہے ییٚمۍ پوٚر یہِ, تہٕ خٲر ییٚلہِ مےٚ یہِ اَمہِ پَتہٕ پوٚر, یَپٲرۍ کِنۍ ٲس اَسہِ مےٚ یہِ کِتاب ٲس مےٚ نعیٖمی منٛز فارسِیَس تہِ, گُلِستان نثرُن اعظم یہِ تہِ ٲس حضرت شیخ سعدی شیرازی علیہ رحمان ہِنٛز, تہٕ مگر یُس زَن ہُہ اوس, یہِ اوس نہٕ اَتھ منٛز کینٛہہ, یہِ اوس بُنیٲدی ناتہٕ کِتابہِ منٛز, یُس نہٕ یہِ مےٚ اَمہِ ساتَن گیوٚو یہِ ناتہِ شریٖف اَکھ زٕ گیٚیہِ مےٚ یِم, من بنٛد شرم سارن تہٕ بیٚیہِ ہُم مٲلِک الملک لا شریٖک لہُ, تہٕ یِم ییٚمہِ ساتَن مےٚ وۄنۍ اَتہِ ؤنۍ, تہٕ اَتہِ گٔے حالات اُدَر اِدَر, تہٕ اَمہِ پَتہٕ گوٚو ساز ٹھہریو سارنہِ زٕ, نہ حظ باجہِ واجہِ اوس نہٕ کینٛہہ, سارنہِ زٕ تہٕ نوٚٹ, بَس یُتُے اوس. نفر 5 ٲسۍ أسۍ گٮ۪وان, اَلہٕ پَلہٕ 6 اَمہِ ساتہٕ. ییٚلہِ وۄنۍ یِمو گٮ۪وُن تھوٚو, مےٚ تہِ کوٚر وۄنۍ ٹھٔہراو, سٲری لُکھ چھِ اَتہِ یِم اَتھ کَمرَس منٛز چھِ, یِم چھِ سٲری مے کُن گٔے یِم مُخٲطِب. مُخٲطِب کیٛازِ گٔے, بہٕ چھُس لۄکُٹ, بیٚیہِ چھُس مےٚ پوٚر مےٚ فارسی. تہٕ اَمہِ پَتہٕ گٔے کٲم,
فقیر یم اس اتی اس امی محفل ہند ماحول گو ات مز یم گئی واریا متاثر تو دام دت تقریباً آسن گمت گئی زٕ ژور منٹ وۄنۍ خاموشی یعنی کانٛہہ چھُنہٕ کٲنٛسی کِہیٖنۍ وَنان تہٕ امہِ پتہٕ ووٚن أمۍ کریٖم خانن مےٚ یُس یہِ اتیُک فقیر روزن وول اوس أمۍ ووٚن مےٚ دوٚپُن علی محمد مےٚ چھُ سوٚتن تامَت علی محمدٕے بِلکُل تہٕ مےٚ دوٚپُس حضرت دوٚپُن اچھا یہِ کُہُنٛد کلام مےٚ دوٚپُس سعدی سُنٛد یہِ چھُ سعدی سُنٛد حالانٛکہِ تٔمۍ اوس نہٕ پوٚرمُت کیٚنٛہہ نہ مگر زان ٲسٕس صوٗفیتٕچ زان ٲسٕس اَدٕ موٚت ٲسِتھ ٲسٕس اَدبٕچ زان أمۍ ووٚن مےٚ ہا ہا سورُے جان مگر اَکھ کَتھ کٔرٕتھ غلط دوٚپُن مےٚ دوٚپُس حضرت کیٛاہ حظ دوٚپُن وَنُن گژھِ حضرتِ شیخ سعدی شیرازی رحمتہ اللہ علیہ وَن مےٚ دوٚپ مےٚ ووٚنُس مےٚ دوٚپُس حضرتِ شیخ سعدی شیرازی دوٚپُن وَن بیٚیہِ مےٚ ووٚن بیٚیہِ دوٚپُن وَن بیٚیہِ ژےٚ روزی اَمہِ سۭتۍ یاد مےٚ ووٚن حضرتِ شیخ سعدی شیرازی علیہ رحمہ تہٕ بیٚیہِ حظ اوس بیٛاکھ حضرتِ شمس تبریٖزی علیہ رحمان ہُنٛد علیہ اَتھ ووٚن مےٚ پانَے رحمتہ اللہ علیہ تبریٖزی صٲبنِس تہٕ یہِ روٗد گۄڈنِچ نقش برسنٛگ البتہ یِم اَتٮ۪تھ ٲسۍ یِم بُزرگ کیٚنٛہہ یا جوانَن منٛز تہِ کیٚنٛہہ زانَن وٲلۍ تہٕ یِم گٔے مُتٲثر اَمہِ میٛانہِ اَمہِ کلامہٕ سۭتۍ یہِ مےٚ ووٚن اَمہِ ساتہٕ گٮ۪ونہٕ سۭتۍ تہٕ یِمو کٔر کٲم أمۍ ووٚن مےٚ اَمہِ پَتہٕ دوٚپُن یہِ ہسا یہِ اَمہِ دۄہ لَگان چھِ پَتہٕ چھِ لَگان بیٛاکھ اَکھ محفِل اَتی مِتریامہِ پُلوامہِ تہٕ اَتہِ چھِ ییٚمہِ ساتَن أسۍ وۄنۍ أمِس سۭتۍ محفِلا کَران چھِ یہِ چھُ مےٚ وَنان علی محمد دوٚپ مےٚ دوٚپُس کیٛاہ دوٚپُن پَک سا ہے پَک سا کَر سا بیانہٕ شیرازی سُنٛد پَک سا کَر سا بیانہٕ وَلہٕ سا وَن سا ژٕ شیرازی سُنٛد یہِ ہسا یہِ حضرت شیرازی سُنٛد کَر سا سُہ نعتِ شریٖف سُہ بیانہٕ سُے وَن سا ژٕ تہٕ اَمہِ پَتہٕ روٗد مےٚ یہِ وَنان شیرازی یہِ فقیٖر روٗد مےٚ وَنان اَمہِ پَتہٕ شیرازی گوٚو مےٚ شیرازی اَتہِ مےٚ لیوٚکھ وۄنۍ ناو مشہوٗر آ یہِ گوٚو مےٚ ناو تہٕ یَتھ اَتھ سۭتۍ سۭتۍ اوس سٲنِس گامَس اَولہٕ پٮ۪ٹھٕ تقریٖباً ڈۄڈ صٔدی برونٛٹھ پٮ۪ٹھٕ لیکھنُک پَرنُک چَرچہِ یعنی ییٚتہِ ٲسۍ شعرٕ شٲعری سۭتۍ واریاہ وابستہٕ ییٚلہِ زَن وٕنکیٚنَس تہِ چھِ تقریٖباً دَہ پنٛداہ تہٕ پانٛژھ ٲٹھ چھِ لِکھٲرۍ تہِ کیٚنٛہہ چھِ تِمَن منٛز تِم تہِ کیٚنٛہہ چھِ تِمَن منٛز تِم تہِ یِمو نہٕ کاغذَس پَنُن کلام کھور سادٕ پٲٹھۍ چھےٚ کاپیا لیکھِتھ گَرِ مگر آ مگر تحریٖرَس منٛز اوٚنُکھ نہٕ نہ تِمو اوٚن نہٕ یَتھ منٛز میون یَتھ منٛز زَن میون ماجہِ بٔڑۍ بَب تہِ چھُ حضرتِ فقیٖر میٖرک شاہ کاشانی سُنٛد طٲلِب تِمو تہِ چھِ سُہ شٲعری کٔرمٕژ مگر تحریٖرَس منٛز أنِکھ نہٕ پَنٕنِس تحریٖرَس منٛز أنِکھ مگر نشریات کِس تحریٖرَس منٛز أنِکھ نہٕ کِہیٖنۍ تٔمِس اوس ناو خواجہ خالِق تِم کَتِکۍ ٲسۍ تِم ٲسۍ ییٚتہِ کی روزان وٲلۍ بہتر حضرت مطلب حضرت اَتھ گُفتگوٗوَس منٛز ہسا آو یہِ سَمٕجھ کہِ تۄہہِ اوس اوپ ژوپ لویہِ کھۄے ٲس یہِ ماحول اوس اَمے آیہِ اَدبٕچ محفِل آسہٕ گژھان گٮ۪ونٕچ محفِل آسہٕ گژھان تہٕ تُہۍ ٲسِو تِمن منٛز شریٖک گژھان بِلکُل تہٕ تۄہہِ گوٚو اوپ ژوپ تَتے بِلکُل تہٕ وۄنۍ یَژھو حضرت مٔزیٖد زانُن تۄہہِ نِش مۄختصر یہِ کہِ یُس زَن پَنٕنۍ تۄہہِ شعرو شٲعری چھِ یہِ گٔیوا تۄہہِ وۄستاد کَرنہٕ پَتہٕ شروٗع کِنہٕ یِمنٕے محفِلَن منٛز گوٚوُ تۄہہِ اَمیُک اوپ ژوپ کہِ تۄہہِ لٲجِو شٲعری کَرٕنۍ اَلہٕ پَلہٕ گوٚو یہِ مےٚ یِمَن محفِلَن منٛزٕے گوٚو مےٚ اوس مَواد اوس مےٚ آز یِلٲہی ٹھیٖک خۄدا داد اَہن حظ یعنی کہِ ییٚتہِ یَتھ گامَس منٛز اوس نہٕ مےٚ یوتُے خۄدا داد کیٚنٛہہ اوس واریاہَن واریاہَن اوس مگر بہٕ چھُس سَمجھان کہِ بُنیٲدی چھُ اوسمُت دۄیو ہَتو صٔدیو پٮ۪ٹھٕے کیٛازِ میٖرک شاہ کرٛالہٕ وٲری یۄس مصنوی لیچھمٕژ سۄ چھےٚ نہٕ نٔے سۄ چھِ غال خاتَس بیٚیہِ کَتھا کَلٲمی معاف حضرت تُہٕنٛدِس علاقَس منٛز چھُ مقبوٗل صٲبِ کرٛالہٕ وٲری بِلکُل زَمان ناو بِلکُل بِلکُل گُلریز یُس تُہُنٛد تخلیٖق چھُ تخلیٖق چھُ گرٛیٖس نامہٕ چھُ بہار نامہٕ چھُ منصوٗر نامہٕ چھُ قٕصے حضرت صٲبِر چھُ یِم چھِ تٕہٕنٛدۍ تخلیٖق بِلکُل تہٕ ییٚلہِ زَن نہٕ میٖرک شاہ کاشٲنی سٕنٛز میٖرک شاہ کرٛالہٕ وٲرۍ سٕنٛز مصنوی چھےٚ نٔے کیٚنٛہہ سۄ چھِ گٔمٕژ غال خاتسٕے
تہٕ امہِ نیٚبر چھُنہ اَسہِ لَرِ لوٚر گام مثلاً چھُ اَسہِ رانٛگر تَتہِ گٔے مشہوٗر معروٗف عبدالحد آزاد صٲب آ صحیح تہٕ کۭژاہ مطلب سۄمرُن آسہِ تۄہہِ جمع کوٚرمُت کۭتیاہ کلام آسن تۄہہِ آز تام نہ پَنٕنۍ جمع کٔرمٕتۍ اہن حظ پَنٕنۍ واریاہ کلامہٕ تہٕ مگر مےٚ زون نہٕ سٲرسٕے مُنٲسِب زون نہٕ مےٚ سُہ تحریٖرَس منٛز اَنُن کینٛہہ کیٛازِ بہٕ اوسُس یَپٲرۍ گٮ۪وان صاحبِ دِل ٲسۍ وَنان گٮ۪و سا فَلٲنۍ سُنٛد صاحبِ دِل اوس وَنان یِم ٲسۍ کَران یِم ٲسۍ وَنان یِم ٲسۍ تُلان حضرت شاہ شمس علیہ رحمان ہُنٛد وَن سا کینٛژھا ییٚلہِ بہٕ گٮ۪وان اوسُس یا سوٚش صٲبُن وَن سا کینٛژھا یا وَہب صٲبُن وَن سا کینٛژھا یا رحیٖم صٲبُن وَن سا کینٛہہ محمد گٲمی سُنٛد وَن سا کینٛہہ واز محمد صٲبُن وَن سا کینٛہہ تہٕ بہٕ اوسُس اَمہِ سۭتۍ تہِ واریاہ مُتٲثر گوٚمُت بہٕ اوسُس دَپان نہ فرق چھےٚ اَتھ تہٕ یَتھ چھےٚ فرق اَتھ تہٕ یَتھ چھےٚ فرق ضٔروٗری چھِ فرق تہٕ اَمہِ سۭتۍ اوسُس بہٕ مُتٲثر واریاہ گوٚمُت اَمہِ یِہِنٛدِ وَننہٕ سۭتۍ اوسُس بہٕ واریاہ گوٚمُت مُتٲثر بہٕ اوسُس سونٛچان کہِ نہ یُس زَن بُنیٲدی یِہٕنٛز کٲفیت چھِ سۄ چھِ اَکھ اگر آز کانٛہہ چِلہٕ تہِ کَڑِ اگر آز کانٛہہ گۄپھِ تہِ بیٚہہِ اگر آز کانٛہہ تَپسی تہِ کَرِ مگر تَمہِ پَتہٕ تہِ واتن نہٕ أکِس سیٚدِس سادٕ صوٗفی سٕنٛدِس آز برونٛٹھ ہَتہٕ ؤری کِس دَرجَس پٮ۪ٹھ کینٛہہ میٛانہِ سونٛچنہٕ کِنۍ بِلکُل میٛانہِ بہٕ ہٮ۪کہٕ ؤنِتھ میٛانہِ سونٛچہٕ کِنۍ یا مثلاً بہٕ کیٛازِ مےٚ چھِ یہِ پَتہ کہِ یہِ ہَسا یہِ وَنان چھِ حضرت شاہِ شمس مےٚ کوٚر نبِیَن مےٚ سَپدُم اورَے نِدا بہٕ سَپدُس آنہِ موٗسا مےٚ پیٚو نوٗرِ تجلّہ دِتُم پاے زُل جلٲلی یعنی یہِ کَتھ بیان کَرٕنۍ چھَنہٕ سَہل سَہل کَتھ گوٚو اَمہِ پَتہٕ کوٚر مےٚ وُچھ بہٕ ؤسِتھ تہِ گٮ۪وَن وول وُچھ مےٚ باقٕیَن ہُنٛد سۄ کلامہٕ تہِ مگر مےٚ توٚر سُہ فِکرِ بُنیٲدی چھُ یہِ اَکھ علمُل یقیٖن اَکھ آینل یقیٖن چھُنہٕ ییٚلی جِنابِ حضرت شاہِ شمس یا سُش صٲب تَتھ مقامَس پٮ۪ٹھ ووت مُقامَس پٮ۪ٹھ وٲتِتھ کوٚر تِمو بیانہٕ بِلکُل مےٚ چھُنہٕ باسان وٕنکیٚنَس کہِ تَمہِ اَندازُک بیان کینٛہہ کیٛازِ ییٚلہِ نہٕ مُقامٕے ڈوٗنٛٹھمُت اوس تہٕ بیان کیٛاہ کَرِ تہٕ ییٚلہِ زَن وٕنکیٚنَس بہٕ چھُس وٕچھان یا مےٚ اوس اَمہِ سۭتۍ تہِ گوٚمُت مُتٲثر کانٛہہ دوستانہِ خۄدا اوس آسان کانٛہہ فقیٖرِ خۄدا اوس آسان کینٛہہ مَسل اوس آسان یہِ اوس اَمہِ پَتہٕ دَپان مےٚ گٮ۪و سا یہِ اوس وَنان گٮ۪و سا وَہب صٲبُن گٮ۪و سا جِنابِ حضرت شاہِ شمسُن مےٚ ووٚن اَکہِ دۄہَن أکِس فقیٖرَس مےٚ دوٚپُس یِہُنٛدُے کیٛازِ گٮ۪وُن دوٚپُن حالی مُشکِل چھُنا بَنان یِہِنٛدی سۭتۍ دوٚپُن حالی مُشکِل بَنان چھُ یِہِنٛدی سۭتۍ تہٕ لِہٰذا اوس حقیٖقی کَتھ سُہ کہِ اگر وٕنکیٚنَس تہِ أسۍ کَرو گژھِ أسۍ دَپو کانٛہہ مَسلہٕ گوٚژھ اَسہِ حل گژھُن اَسہِ گژھِ کُنہِ پایہِ تکمیٖلَس واتُن بَنسبَتہِ أزِکِس چھُ مےٚ باسان سٮ۪ٹھٕے بہتر تہٕ قٲبِل اگر أسۍ پَرو حضرت علمدار سٕنٛز اگر أسۍ پَرو رحیٖم صٲبُن اگر أسۍ پَرو جِنابِ حضرت شاہِ شمسُن یعنی جِنابِ حضرت شاہِ شمسٕنۍ وَنہٕ بہٕ کینٛہہ بَنٛد وٕنکیٚنَس اگر مےٚ اِجازت آسہِ دۄن مِنٹَن منٛز تِم چھِ فرماوان اَکھ لَچھ ژوٚوُہ ساس غلام کٔرِن خلاص سُے زانہِ ییٚمہِ وادٕ پولیے کالوٗ جمع کالو بلا یِم جمع کھالان تَمی مور الکھ ناس زان کٔرِتھ وَن تَمام کۭتیاہ چھِ مقام لاکلام پان مےٚ گولی لاکلام پان مےٚ گولی اَتھ گژھِ سَرُن یہِ گژھِ وٕچھُن لاکلام پان مےٚ گولی پَتہٕ کیٛاہ مُقامہِ رازٕ ہَس سَر مےٚ دورُم کَرتَل پھٕٹرِ درٛاس یہِ مقام چھُنہٕ سَہل کینٛہہ نہ یہِ مقام چھُنہٕ سَہل کینٛہہ یہِ مقام بیان کَرُن چھُنہٕ سَہل کینٛہہ کیٛاہ مُقامہِ رازٕ ہَس سَر مےٚ دورُم کَرتَل پھٕٹرِ درٛاس تَتھ ساس پَردَے دَردٕ سۭتۍ ظٲلِم مَدشَد تیوٗتاہ مےٚ لولیے حدُلہ حد گوس عالمہِ غٲبَس روبہٕ خانہٕ پھیٖرِ تھاس ژۄن مٔنٛزِلَن پھیوٗرُس دۄن طرفَن دَرتَن مےٚ سَمبولیے ووٚن مےٚ دیُتُم ڈایَن حرفَن روبہٕ خانہٕ پھیٖرِتھ آس ژۄن مٔنٛزِلَن پھیوٗرُس ووٚن مےٚ دیُتُم ڈایَن حرفَن روبہٕ خانہٕ پھیٖرِتھ آس تہٕ یہِ چھُ بیٚیہِ تہِ اَکھ زٕ بَنٛد چھُ یہِ تہٕ مگر ییٚمہِ ساتَن بہٕ وٕچھان چھُس کہِ اَمِچ کٲفیت ییٚمہِ ساتَن وٕچھان چھُس بہٕ اَمِچ کٲفیت اَمہِ یِکُن ییٚلہِ بہٕ وٕچھان چھُس یہِ عالم یہِ مقام رَلیو مےٚ صوٗفیَن پرٛانٮ۪نٕے نِش یہِ تحقیٖق رَلے مےٚ پرٛانٮ۪نٕے نِش رَلے نہٕ مےٚ نَیَن نِش یا یہِ رَلے نہٕ مےٚ پانَس ووٚن دیُت تہِ پانَس نِش کِہیٖنۍ
زبٲنی بیانن نقلی کرنہٕ سۭتۍ چھُنہٕ نکھٕ وسان نہ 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 حقیٖقتس پٮ۪ٹھ ییٚمہِ ساتہٕ یِم واتان چھُ انسان تتہِ چھِ چھل لگان تتہِ چھِ پانے یِوان وٕچھنہٕ یہِ کٔژ دون چھُ مثلاً فیٖصدی اما یہِ چھا دہ یہِ چھا وُہ یہِ چھا ہتھ تتہِ چھِ پانے ننان بوزن وول چھُ وٕنکیٚنس تہِ حضرت بہٕ کرٕ ہا تۄہہِ گُزٲرِش اَسہِ یی ہا کیٚنٛہہ زیادٕ زیادٕ پرٛژھنَس موقع سوال مۄختصرٕے جواب روزِ ہا سُہ روزِ ہا بہتر یُتھ اَسہِ زیادٕ زیادٕ کیٚنٛہہ وَننہٕ دَپنہٕ یی ہا کیٚنٛہہ بِلکُل حضرت حضرت تۄہہِ چھو ووٚنوُ تۄہہِ پانہٕ کہِ اَسہِ چھِ مثنوی لیچھمٕژ مثنوی علاوٕ کیٚنٛہہ غزلیات غزلیات چھوا تۄہہِ لیچھمٕژ غزلیاتن منٛز چھُ پَتہٕ مُقام فِراق عرفان اہن حظ کٔژَن ہِنٛز باپَتھ چھو تۄہہِ کٔرمٕژ البتہ مٲنۍتو تُہۍ یِہوے مجاز فِراق تہٕ مجاز گٔے ہِشی کَتھ اگر بیان یی کَرنہٕ مگر مےٚ چھُ یۄس زَن مےٚ یہِ کِتاب چھَپٲمٕژ چھِ وۄتھ سنٛگر پھلہِ اَتھ منٛز چھِ مےٚ مُنٲسِب زٲیمہِ دۄیو ہَتو یا ڈایو ہَتو منٛزٕ پنٛژٕہَے غزل کَرٕنۍ تحریٖر کیٛازِ بہٕ اوسُس یعنی باقٕے وٕچھَن وول اَکھ تہِ مےٚ چھُ وٕچھمُت اَتھ منٛز عالم کیُتھ چھُ یعنی مین تول کَتھ چھُ نَکھٕ کیٛاہ چھُ وَسان تارِ کیٛاہ چھُ کھَسان تَمہِ تَتھ کُن وون دِتھ باسیٚو مےٚ مُنٲسِب تَمہِ ایٖتِقاتہٕ منٛزٕ بیانہٕ کَرُن پنٛژٕہَے تِمَے پنٛژاہ چھِ مےٚ کٔرمٕتۍ بیانہٕ یَتھ منٛز تہٕ اَتھ منٛز چھُ اَلہٕ پَلہٕ یہِ چھُ تصوُفٕے مگر مجٲزی عالمَس منٛز مجٲزی وَردَن لٲگِتھ صوٗفیتُک تہِ چھُ بیان اَتھ منٛز مگر وَردَن چھُس مجٲزی تہٕ پَتہٕ یُس زَن یہِ تمثیٖلِ آدم چھُ یَتھ منٛز چھُ بُنیٲدی پرٛانٮ۪ن مثلاً اولیاء لَچھ تِہِنٛدٮ۪ن کَرتوتَن ہُنٛد یُس زَن مطلب چھُ مثلاً بہٕ وَنَے ییٚتہِ چھُ اوسمُت تَوٲریٖخ لیکھَن وول تَوٲریٖخ لیکھَن وول چھُ اوسمُت ییٚمہِ تَوٲریٖخ لیچھمٕژ چھِ حسن غلام حسن خیہامی تہٕ یُس زَن تِمو تَوٲریٖخ لیچھمٕژ چھِ تَوٲریٖخِ حسن جِلد نمبر اَکھ تہٕ جِلد نمبر زٕ تَمہِ منٛز چھِ مےٚ کیٚنٛہہ چیٖز دٕ دٔلیٖل کَجمَژٕ یِم زَن ذٲتی واقع تِہِنٛدۍ چھِ تِمَن چھُ مےٚ ترجمہٕ کوٚرمُت یَتھ پٮ۪ٹھ منصر چھُ اَتھ منٛز کَم یعنی یہِ مےٚ پَنُن لیوٚکھمُت چھُ تہِ چھُ واریاہ کَم مےٚ چھُ مُنٲسِب باسیومُت تی یہِ تِمو فرمو تہٕ تَتھ کوٚرُم ترجمہٕ تہٕ بیٚیہِ تہِ چھُ کینٛژھو دوستو کینٛژھو یارو میانیو کانٛہہ کَتھ ؤنمٕژ تہٕ یۄس زَن مےٚ پانَس مُنٲسِب باسے یا کٲنٛسہِ ہٲوِتھ کٔرِتھ مےٚ مُنٲسِب باسے تَتھ تہِ چھُ مےٚ ترجمہٕ یَتھ پٮ۪ٹھ کوٚرمُت تَمہِ چیٖز چھِ یہِ مستوی بَنیمٕژ تہٕ منصر چھَنہٕ یَتھ منٛز نہ منصر چھَنہٕ یَتھ منٛز کینٛہہ یہِ چھُ ترجمَے اَلہٕ پَلہٕ یہِ مثنوی یہِ چھُ ترجمَے تہٕ یِتھ یَتھ منٛز چھُ منصر یَتھ کِتابہِ منٛز یِم زَن بہٕ وَنان چھُس مےٚ پنٛژاہ غزل چھِ دۄیو ڈایو ہَتو منٛزٕ چُنمٕتۍ تہِ چھِ یَتھ منٛز تحریٖر بہتر جِناب حضرت تۄہہِ کوٚروُ اَتھ منٛز عرض حظ کہِ تُہٕنٛدۍ وۄستاد چھِ روٗدۍمٕتۍ کٔریٖم خان صٲب عبدالکریٖم صٲب کٔریٖم خانَس سۭتۍ ٲس صرف محفلہٕ آسان اچھا عبدالکریٖم صٲب یِم زَن ییٚتِکۍ بِلکُل بانہٕ محل سرینگر مشہوٗر زمان بِلکُل بِلکُل آ تِمن سۭتۍ چھُو تۄہہِ روٗدمٕتۍ شیٚن سَتن ؤری تقریٖبن سَتن ؤری اچھا وۄنۍ یُس یہِ تربیتُک اَنٛد چھُ حضرت أسۍ وَنو نہٕ اَتھ لَگہِ پَرنٕکِس دَمَس تانۍ چھُنہٕ اَتھ اَنٛد لَگان کیٚنٛہہ صحیح کَتھ صحیح کَتھ البتہ یُس تُہٕنٛز یہِ تعلیٖم سلوٗکٕچ تصوُفٕچ یہِ کٔمِس وۄستادَس نِش کوٚروُ تۄہہِ اَتھ چھُ دٔسل آبہٕ گوٚمُت بُنیٲدی بٲتِنَس منٛز مےٚ تَمہِ ساتہٕ اوسُس بہٕ اَلہٕ پَلہٕ یِہوے باہ وُہُر تہٕ سُہ چھُ گوٚمُت بٲقِنی سُہ چھُنہٕ گوٚمُت ظٲہری اگر یعنی تِم ٲسۍ یعنی تِہُنٛد تِم چھِ ہٲیِتھ تہٕ بٲیِتھ حضرت میٖر اکشا کاشٲنی کیٛازِ بٕڈبَبَس تہِ ٲس مےٚ تِہِنٛز تربیت تہٕ نانہِ تہِ ماجہِ نانہِ تہِ مگر سُہ چھُ تَمہِ ساتہٕ تقریٖباً بہٕ کاہ وُہُر تہٕ کینٛہہ کَتھ چھِ گٔمٕژ تہٕ مگر سُہ ہٮ۪کہٕ نہٕ بہٕ یِتھ پٲٹھۍ بیان کٔرِتھ کینٛہہ پَتہٕ ییٚلہِ زَن وٕچھو أسۍ تیٚلہِ چھُ تَتھ دَس آمُت عبدالکریٖم صٲبسٕے نِش تِمَن سَتَن ؤرۍیَن منٛز یعنی کٕنہٕ کٕنۍ چھِ ترٛٲومٕژ تِموٕے فقیٖر عبدالکریٖم صٲبنٕے یِم بانہٕ محل روزان ٲسۍ کٕنہٕ کٕنۍ چھِ مےٚ تِہِنٛزٕے تِمنٕے سَتَن ؤرۍیَن منٛز تہٕ پَتہٕ گٔے آوسے تِم تہِ واریاہ زُوٕ کِنۍ تہٕ روٗد نہٕ مےٚ تِمَن سۭتۍ پَتہٕ نیوٗ تِمو تشریٖف
تَمہِ پَتہٕ گٔیو تُہۍ حضرت بیگم عبد السلام سانی یِم مےٚ ہمساے ٲسۍ یِمن سۭتۍ کۭتِس کالَس تقریٖبن أسۍ ٲسۍ لَرِ لوٚر بَسان البتہ یۄس زَن مثلاً یہِ وابستگی چھِ یہِ وابستگی تِہنٛز کٔر مےٚ قبوٗل کُنوُہ شیٚتھ سَتشیٖتَس منٛز کٔر مےٚ تِہنٛز یہِ قبوٗل تہٕ مگر دِل اوس نہٕ مےٚ مُطمعیٖن نہ دِل اوس نہٕ مےٚ مُطمعیٖن یہِ کہِ زَن حقیٖقی کَتھ چھِ تہٕ پَتہٕ کٔر مےٚ کٲم ییٚلہِ تِمن مَرنُک ٹایم ووت نیرنُک ٹایم ووت سُہ وقت ییٚلہِ ووت تہٕ تِمو بہٕ اوسُس أمِس گوٚمُت اَمہِ ساتہٕ برابر آسہٕ دُہچہِ 10 بجے تہٕ بہٕ گوٚوُس أمِس نِش تہٕ أمۍ دوٚپ مےٚ کاغذ پَرچہِ اَنہٕ کاغذ پَرچہِ اوٚن مےٚ تہٕ عبدالسلام سٲنی صٲب دوٚپُن لیکھ سا مےٚ تُل تہٕ لیوٚکھُم أمۍ ووٚن مےٚ کیٚنٛہہ یہِ کوٚر مےٚ قلم بنٛد آیہِ گٔے کَتھ مگر دِلن یوٚژھ نہٕ مےٚ یہِ کَرُن کیٚنٛہہ ٹھیٖک أمۍ دِژیو نہٕ تۄہہِ کیٚنٛہہ کٲم کَرنہٕ بِلکُل تہٕ بیٚیہِ کٔرٕن کیٚنٛہہ نصیٖحت اَتھ سۭتۍ یعنی شربت تہِ دِژٕن پرہیز تہِ دِتُن ٹھیٖک دۄنوَے چیٖز دِتِن کیٛازِ اَکُے چیٖز وَننہٕ سۭتۍ چھُنہٕ تِکیٛازِ الحمدُ کُلہولا چھِ پَران سٲری الحمدُ کُلہولا تحیاتُ پالکھے دِتُے چھِ قۄرَن تہِ چھِ پَران سٲری تیٚلہِ مگر کانٛہہ چھُ پَران سُہ چھُ عالم بدلاوان حقیٖقت گوٚو تَتھ چھُ سُہ حٲصِل گوٚمُت یِتھَے کَنٮ۪تھ کوٚر مےٚ کٲم یِمو دیُت اَمہِ ساتہٕ پرہیز تہِ تہٕ شربت تہِ دِژٕکھ تہٕ مےٚ تھوٚو یہِ کاغذ تُلِتھ کیٛازِ بہٕ اوسُس دَپان نہ بہٕ کَرٕے نہٕ ہنٛز کٲم ہنٛگ تہٕ منٛگ اوس نہٕ مےٚ دِلَس دِل مانٲنی بہٕ اوسُس ہُتھ سۭتۍ مُطمعیٖن ٲسِو تُہۍ عبدل کریٖم صٲب بِلکُل آ پَتہٕ گوٚو جِنابِ محترم ژارِ شریٖفہٕ حضرتِ علمدار سٕنٛدِس دربارَس منٛز اَکھ واقعہ اَکھ تہٕ تَتھ چھُ علمدارٕے تَمہِ ساتَن گواہ حضرتِ علمدار علیہ رحمہ چھِ تَتھ گواہ تہٕ تَتھ گوٚو تَتی واقعہ کہِ حضرت یِم آیہِ جِنابِ حضرتِ سٲنی صٲب آے بہٕ چھُس وٕچھان یِم مےٚ دٔچھِنۍ کِنۍ بِہِتھ صُبحُک نٮ۪ماز فرض پَرنہٕ وِزِ اَلہٕ پَلہٕ پٔرِتھٕے بِلکُل خابَس منٛز خابٕکۍ واقعہ تہِ چھِنہ دُرُست تہٕ أمۍ وۄنۍ ژھوٚٹ کَتھ تَتٮ۪ن مےٚ اوس گوٚمُت اوٚتَن تامَتھ 9 ؤری یہِ پَرچہِ رٔٹمٕتِس مگر وِرداوان اوسُس نہٕ کِہیٖنۍ تہٕ اَمہِ ساتَن چھُس بہٕ وٕچھان یِتھ کٔنٮ۪تھ سانی صٲب یورٕ دِژٕم نظر یورٕ چھُ مےٚ وٕچھان چھُس بہٕ وٕچھان حضرتِ علمدار سُنٛد دامانہِ مُبارک جِسمہِ مُبارک نہٕ کیٚنٛہہ نہ جِسمہِ مُبارک نہٕ کیٚنٛہہ دامانہِ مُبارک یورٕ دِژٕم نظر سانی صٲب مےٚ دٔچھِنۍ کِنۍ یورٕ دِژٕم نظر مےٚ چھُس وٕچھان حضرتِ علمدار سُنٛد دامانہِ مُبارک مگر اورٕ کُن چھُس مےٚ نظرٕے دَران تہٕ سانی صٲب چھُ وَنان علمدارَس کُن دَپان چھُس ییٚمِس چھَنا مےٚ اَصٕل کامہِ ہٕنٛد تھٲومٕژ بہٕ ما اوسُس یہِ کَران ییٚلہِ مےٚ اَتہِ گوٚو اَتھ تصدیٖق مےٚ دوٚپ پانہٕ وۄنۍ گژھکھ گۄناہ گار بیٚیہِ گوٚژھ نہٕ کیٚنٛہہ سزا لَگُن خۄدا نہ خاستہٕ تہٕ پَتہٕ کوٚر مےٚ قبوٗل تہٕ بہٕ روٗدُس اَتھ پٮ۪ٹھ قٲیِم تہٕ دٔیِم تا یہِ دَم واریاہ رُت حضرت بِلکُل آ تہٕ چھُس بہٕ وٕنیُک تامَتھ بِلکُل تٔتھۍ سۭتۍ وابستگی بِلکُل تٔتھۍ سۭتۍ وابستگی بِلکُل سۄے مِشن پَکناوان تہٕ بیٚیہِ کَران تٕہٕنٛدِسٕے ناوَس پٮ۪ٹھ خۄداے سٕنٛدِس ناوَس پٮ۪ٹھ تہٕ تِہِنٛدِ ذٔریعہِ سٲنی صٲبنہِ ذٔریعہِ کَران چھُس بہٕ بنٛڈارٕ تہِ اَکہِ لَٹہِ وۄنۍ ؤریَس منٛز بہتر جِناب وقت چھُ مۄختصر حضرت کینٛژھن سوالَن یَژھو تۄہہِ نِش جواب کیٚنٛہہ یَژھو زانُن ییٚمہِ سۭتۍ سانٮ۪ن بوزَن والٮ۪ن تہِ فٲیدٕ مِلہِ بِلکُل ٹھیٖک چھُ حضرت اَسہِ ؤنۍتو خبر تُہۍ کٔرِوا اَتھ سۭتۍ اِتفاق میٛٲنِس وَننَس اَگرَے کانٛہہ کٲنٛسہِ طٲلبَن کٲنٛسہِ فقیٖرَس سۭتۍ 10 ؤری گُزٲرۍ 10 ؤری گُزٲرۍ چھُنہٕ ضروٗری کہِ یہِ 10 ؤرۍ یَن تربیت رٔٹِتھ 10 ؤرۍ یَن تربیت رٔٹِتھ سُہ کیٛاہ بَنہِ اَمہِ کَتھِ ہُنٛد مجاز کہِ سُہ ہیٚکہِ باقٕیَن تربیت کٔرِتھ تُہۍ چھُوا اَتھ سۭتۍ اِتفاق تھاوان بِلکُل اچھا وۄنۍ یَژھو اَتنَس مۄختصر الفاظن منٛز تۄہہِ نِش زانُن بیٚیہِ آسان الفاظن منٛز یُس سٲنۍ بوزن وٲلۍ یِمن تہِ گژھِ فِکرِ تَرِ یِمن تہٕ کیازِ کہِ لُکھ چھِ تربیت ژھانڈان بِلکُل لُکھ چھِ وَتھ ژھانڈان لُکھ چھِ راہہِ ہِدایت ژھانڈان لُکھ چھِ راہہِ نبی ژھانڈان صحیح مگر وۄنۍ گژھِ تِمن سانہِ ذٔریعہِ اگر أسۍ سوشَل میٖڈیا ذٔریعہِ پیغام چھِ واتناوان تِمن گژھِ صحیح رہنمٲیی گژھٕنۍ حظ صحیح کر چھُ یہِ طٲلِب اَتھ مُقامَس پٮ۪ٹھ واتان کہِ یہِ ہیٚکہِ باقٕیَن تربیت کَرنُک مجاز بٔنِتھ تۄہہِ کیٛاہ سَمجمُت پنٛنہِ اَتھ وٲنٛسہِ منٛز زِندگی منٛز کُس ہیٚکہِ مجاز بٔنِتھ تہٕ کُس چھُ بَنان مجاز یُس بیٚکِس چھُ ہٮ۪کان تربیت کٔرِتھ اَتھ چھُ بُنیٲدی پانَے تَرِ تٔمِس فِکرِ ییٚلہِ تٔمِس منٛز غرض آسہِ نہٕ کِہیٖنۍ غرضہٕ نِش آسہِ غرض آسہِ تٔمِس نِش خٲرِش گوٚمُت مثلاً ژٕ دَپَکھ کِتھ پٲٹھۍ کیٛازِ چون جواب آسہِ تَتھ یی
bacayı kod çı temiz vuşun yi. Ama baba ne olsa Allah'a tamahkını kihin. Agar nasıl Allah'a tamahşı bana umut kihin. Agar nasıl Allah'a tamahşı bana umut kihin. Sütçtuğun dava şu galat. Kâzi fakiri bim uruz tamahs karanlar. Bari hevkanı vanyet kesu görüyen ayal drayvin. Na nasıl şanıka. Na. Yüzden atmaz maslan sütçü insanı yem hakka spert poğal panonu ayalı yapanın nafız. Suygu fakir. Tamah durun. Yani temsilini asayişin çiğiz ki. Agar suyuz kodayın tatçını uğdavar ki. Magar bir ağağı yıkayrı tamah velit kari delili. Fakiri peyni tatnav. Fakiri bimuruz tamahs karanlar. Fakiri sahibi abrar asrar. Ha? Fakiri badişahı loh kalamay. Lehaza şu amik ayın yuhay. Amisiniz gasi gasun, amisiniz gasi mıytel gasun izahar ki. Amisiniz gasi gasun izahar ikhlaq. Amisiniz gasi gasun ikhlaq. Sakhavat. Teşebbüye deyli. Yem gasana haydi gana asi. Agar su dava kariti, agar su... Khususi tor gasi çı mıhtısar çı kat yuhay. Ohan da amim panmine amim ohan tamir gasi lagun latamayi bert. Bim urusta maskarilar. Thik. Paki yugasi bilkul asun. Yani hak parasti yutkalın ye bayni. Yutkalın lagina taht per tamir kihin. Yutkalın amsins puran aşi mukarar, mukammal. Taht pata gır tamir khalo, pata gır su khalo khamay. Tılar şasını? Ke. Na na. Tı vünken de şuti na mümkün. Lagbag. Go vünken şun tı temi ay su mahval aga sa naziri ki? Na bari ya. Katik uvarç farak. Katik uvarç farak. Katik uvarç farak. Yani at meyiniz bayanı sit kaş barabar di aysiya na aysi. Tı magar başı sivanan ki yetet behan ol. Başı yapayrak fana filak. Yivan tı mişe sivanan ahad. Rozan vol çı hon ziriyuk. Ala palçı sunkes panca uhur. Su şeyde ta asaniyet meynes maganas patakanyi rad berudas maz ratas asan krak divan. Acik atıcı taran fikri, ayşın taran fikri ki hi. Tı tam isti o zemin. Tam isti o zadad. Tam isti çörişti. Tı magar su şu kahtam sidi asan ratas. Yani mevun ایک دوستان ایک دوپن وجسان ہرتن مت بس کیا جی دوپن احادش یتی نیرا سانی گام مز یپر یم ڈل مز کھسا ہون ضرورت لے تا از سو فیران مے سنا کی بیمے کی مت بس اس یہ یہ چھ بیکل ما شو دوپن کیا جی مت بس بیم شو پروایس ام چھ پروایس گندمت ام چھ پروایس یم پروایس گوند تم لو درج یم تماس گیون تم لو درج لہذا اگر ز یم چیز اس پانس نش تھاو یم چیت تھے کن اگر اس مثلاً کومیر رچون یا یت پنجرس مز پات زن تھون تی بی ورت بچا روزیا نس شن تو لہذا چھ کات یہی کہ بیچ ون کنا شو سٹھا مشکل یشن مین یوت کات یش حدیث پاک تی آخر زمانچ دلیل یہ کیا کر تو مے وکر کان کریٹیسائز یہ باز دہو حدیث اس مس قران اس مس گو حضرت تہ دتو ات کٹ پر زور کہ یہ گس فقیر آسن لا تما لا تما گس آسن اد گس یہ مقرر تہ مکمل اخلاق ان ہن پائی کر گس آسن بالکل اخلاق حسن ہن بالکل تو کن قسم تما گس اس نہ آسن بالکل گس آسن یہ امس گس آسن تما ہز گمت عشق عشق اس مس تبدیل اد گس آسن قلبگی کرمز عشقن لولن مای شفقتن پت کردن یہ پتھر پیم تہ سوتس مروت ہا بالکل اتھس سزات سدائی حقیقت گو یمن اوصاف ان دتو تہ زور یقینی طور پر گسن کس استاد اس مز یم اوصاف آس بالکل حضرت مومن صوبن چھ مے پیمانی یاد حضرت رحمۃ اللہ تم چھ ایک جائے فرماوان کہ نبرے اندر اچ اندرے بڑی پاس شہنشاہ بالکل اتنا شو یوزنی حضرت اتنا شو مسئلہ اخذ کرونی یوزنی سلوکچ وقت چھ طریقہ تہ چھ وقت صحیح شو
یتھ أسۍ حال ونو بالکل مومن صٲب چھُ اِشارٕ دِوان یہِ ہسا چھُ نیبرٕ اندر اژُن آ اندرے چھُ شہنشاہ وٕچھُن آ اہن حظ تہٕ کِتھ کٲٹھۍ چھُ یہِ اکھ طٲلب اکھ نیبرٕ اندر اژان تہٕ اندرٕ کٔمِس شہنشاہس سۭتۍ چھِ أمِس بالکل یہِ چھُ اکھ یہِ چھُ بُنیٲدی کتھ یِہے یۄس مےٚ ؤنۍ یعنی ییٚتہِ چھُ سفید نیوٗل وۄزُل خاص تہٕ وس یِم زن أمِس برٛمراوان چھِ دُنیاہس منٛز یعنی پنٕنِس پانس منٛز یِم أمِس خیالات چھِ بیروٗنی طور گِراوان تِمن چھُ کران یہِ مُنقطع لاہ تِمن چھُ کران یہِ لاہ تہٕ ییٚلہِ یہِ لاہ کوٚرُن پتہٕ ژاو یہِ منس منٛز یعنی اتھ چھُ ونان بیاکھ اکھ میون ادبی وۄستاد ساقی صٲب سُہ چھُ ونان مکر گِنٛدٕ گِنٛد اتھ چھُ جواب مکر گِنٛدٕ گِنٛد منُک مہرازٕ منوُن مکر گِنٛدٕ گِنٛد یعنی بیروٗن مسن ہُتھ یتھ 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 تتھ منٛز تہِ چھُ کُستامتھ چیٖز تتہِ تہِ یژھ نہ اصل فرق برونٛٹھ کُن تتہِ کیاہ چھُ سودا رٹُن مگر سُہ چھُ فرماوان دپان مکر گِنٛدٕ گِنٛد منُک مہرازٕ منوُن چھُ سارنٕے رازٕ یُس سُے رازٕ منوُن سُے یُس نہ دپان چھِ ہا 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 أنِو سا دٔج تہٕ وۄنۍ لاگوس سُہ چھُ کُستامتھ چیٖز مگر تتھ منٛز تہِ چھِ أنٛدرٕ فرق ییٚمِس سُہ بنیو پنُن نتہٕ روٗدُس شاشہٕے تہٕ بیاکھ گوٚو نسا تتھ چھُ مولہٕ کُستام یہِ چھُ دپان مکر گِنٛدٕ گِنٛدٕ منُک مہرازٕ منوُن منُک چھُ سارنٕے رازٕ یُس سُے رازٕ منوُن گانڈُس گُلۍ کھۄر رٹُس برتل ہیٚتس زاگ تگہِ یِتھ پٲٹھۍ تہٕ تمہِ اندازٕ منوُن کِتھ پٲٹھۍ تگیٚس تگیٚس یِتھٕے پٲٹھۍ یہِ کُس ہُہ کُس تہٕ یہِ کُس اتھ منٛز گوٚژھ نہٕ گژھُن بیرارٲہی کینٛہہ اکھ گوٚو سُہ بیروٗن بیاکھ گوٚو کہِ أنٛدرَس ییٚتہِ أنٛدرٕ وُزان چھُ قتٕل تہِ چھُنہ اَتہِ چھِ وُزان ہا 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 ہُہ پیٚو پتھر ہے بہٕ کَرٕ ہَس یہِ ہسا یہِ واو یہِ چھُ مےٚ چھُ گرم لوٚگمُت زیادٕ یا کانٛہہ چھُ سُہ دِوان تٔمِس آسان رِشتے کانٛہہ ہے رٔٹِو سا دِیِو سا نِیِو سا میون خوٗن بظٲہِر کَتھ چھِ یہِ بیٛاکھ گوٚو نٮ۪برَے اَنٛدر آس ہاں أنٛدرَے بَڑی پَس سُہ چھُ أنٛدرَے سورُے یعنی سُہ چیٖز یُس زَن بُنیٲدی اِجازت چھُ دِوان قہر کَرنَس تہِ تہٕ مہر کَرنَس تہِ سُے چھُ أنٛدرٕ یُس وَنان چھُ قتٕل کَرُن چھُنا وَنان سُے چھُ أنٛدرٕ یُس ہاوان چھُ راہِ راس تہِ أنٛدرٕے چھُ سُہ گوٚو اَمہِ نِش چھُ سُہ ژَٹُن بِلکُل نفسٕچ پہچانا بِلکُل آ مُطمعیٖن بَناوُن فقط طرفا ربہُ بِلکُل یِہوے چھُس کَرُن مُکمل تہٕ مُقرار اَتی گژھِ یہِ أتھۍ منٛز چھُ سورُے نَتہٕ چھُ پنٛژاہ پٔتۍ کِنۍ آسان اکھ آسان برونٛٹھ کُن اگر سُہ اکھ تہِ تُلون پنٛژاہن منٛز ترٛاوون ڈرایور پَتہٕ وَنو کٲنٛسہِ دَپو ڈرایور کَڑُن نَمو منٛز کَرِ کَس نہ سُہ نَنہِ تیٚلی ییٚلہِ سِٹیرِنٛگ پٮ۪ٹھ سُہ کھَسہِ گوٚو أمۍ سٕنٛز یہِ ڈرٛیوری یہِ کَتہِ چھِ یہِ چھِ یہِ چھَنہ لِہاظا چھُ أنٛدروٗنسٕے منٛز سورُے آسان یہِ نہٕ ہُمَن چھُ نَتہٕ ٲسۍ مۄہنی تِم تہِ پَنٛژاہ تہٕ لِہاظا یہِ سورُے چھُ أتھۍ منٛز یِہوے مَکر گِنٛدٕ گِنٛد منُک مہرازٕ منوُن چھُ سایہِ رازٕ یُس سُے رازٕ منوُن گَنڈُس گُلۍ کھۄر رَٹُس برتل ہیٚتَس زاگ تَگہِ یِتھ کٔنۍ تہٕ تَمہِ اَندازٕ منوُن یا اَتھ پٮ۪ٹھ چھِ کٔرمٕژ کۭتیو نِشانہٕ دِہی منسر منسر یعنی من سَرُن یہِ وٕچھُن تہٕ وانچُن ییٚمہِ ساتَن أسۍ وٕچھو مٲدیتٕچ دٔلیٖل سۄ تہِ چھَنہ اَتی گۄڈٕ سَرٕنۍ کانٛہہ زَن بَنہِ ڈاکٹر تٔمِس تہِ چھُ أنٛدروٗنٕے ہیٚچھان ڈاکٹری کانٛہہ زَن گژھِ راہِ ہدایتَس کُن سُہ زَن بَنہِ فقیٖری خۄدا تٔمِس تہِ چھُ سُہ أنٛدروٗنٕے بَنان بیروٗن دی نہٕ تٔمِس کِہیٖنۍ صحیح یہِ سورُے عالم چھُ أتھۍ منٛز یَتھ پٮ۪ٹھ سٲرٕے اعتبار چھُ یَتھ پٮ۪ٹھ سورُے دٔلیٖل چھُ یُس رحم تہِ چھُ کَران تہٕ یُس بہرمی تہِ چھُ کَران حضرت بیٛاکھ اکھ چیٖزا چھُ سٲنِس معاشرَس منٛز ییٚمِچ اَکثر شِکایت چھِ حظ وٕنکیٚس تہٕ مےٚ تہِ گوٚو اَتھ سۭتۍ سامنہٕ واریاہَن سۭتۍ سُہ گوٚو یہِ کہِ صحبتُک اَثر اَگرے کٲنٛسہِ فقیٖرَس نِش گژھو کٲنٛسہِ خۄدا دوستَس نِش گژھو صحبتُک اَثر چھُ یقیٖنی حظ صحبتُک اَثر چھُ أمۍ سٕنٛدِس وجوٗدَس پٮ۪ٹھ پیٚوٲنی یُس روح أمِس فقیٖرَس چھُ آسان بیدار گوٚمُت تَمیُک عکس چھُ أمِس یِنہٕ وٲلِس پٮ۪ٹھ پیٚوٲنی پیٚوان تہٕ یہِ چھَنہٕ وَننٕچ دٔلیٖل حظ حضرت کینٛہہ تہٕ واریاہَن ہِنٛز شِکایت چھِ یہِ اگر أسۍ کٲنٛسہِ نِش گژھو تِم ہَسا چھِ تَتہِ وَنان واریاہ تہٕ مگر تَتھ وَننَس چھُنہٕ اَثر کینٛہہ اَتھ وَنوا أسۍ یہِ چھا أمِس فقیٖر سٕنٛز خٲمی
کنه یہ چھ ایمس ین ویلسنز خایمی تہ کیا سمجھ مت تہ ما گومت امک تجربہ زہ یہ چھ ین ویلسنز خایمی کی کیاز اش گسن پات کن اش وشن پنن جدی پاک حضرت غوث اعظم علیہ الرحمۃ ہا تمو یل بارکر ما تمو بنو صورس نظر سے بنو نہ بنو نہ بالکل کیاز یل آسی فقیر یل آسی بہ ہک نہ ونیت ات مز ہک نہ پنن پان بخش زبان یل آسی تیل چھ نہ کہین از تیلی تی چھ سہ شان بہ دستور سہ گژھہ نہ فانی نہ اصل وش فانی گژھان نہ سہ بدستور قائم تو دائم تو لہذا سہ فقیر عالم بدلان طلب گری تہ گھ آن بالکل طالب و روزدار سو تھی کت مگر فقیرن ہند تشانہ یھ تم طلب گری پھران ہوتہ چھ کت یوت کال نہ یہ عاشق بنہ تیت کال کس لاگس مالک مگر فقیرس فقیری چھن سہل کت سہ طلب گری پھران تہ کشفو ست کمالو سمسان بالکل آ بالکل راہ راتس راستس پہ لاگن یہ زن اہس پتھ کن وچمت کتہ ست یم زن یعنی تی زن ون لازم چھن تو نظر ست نظر چینی کرم تہذ کت روزن حضرت موجود بہ ون ایم آئی کہ سن علما حضرات مساجدن مز مسجدن من ممبرن پہ واز کر بالکل تہد ہتھیار علم تو تہد ہتھیار زبان اگر تمہ زبان ہند اگر یہ سخن بوزن توگ بوزن والن تو تمہ ونک اثر پے تو یہ بیس فقیر خدا اگر کن تکیس پہ بہت کن گدی پہ بہت تک ام سند ہتھیار زبان کی تک ام سند ہتھیار بطنی قوت بالکل بطنی طاقت بالکل تہ ست حضرت بالکل بالکل تم سے عمل کیا واض انسان بوزانی مسجدن مز وغیرہ جائن ون لک گھان فقیری ڈیرس پہ اگر تم تت تو بوزن پیو مگر اثرانہ کہین تیل چھنا سہ تم کھت بہتر مسجدن مز بوزان فونن پہ بوزان تو ون گھہ ہم سندس تو امس فقیر سندس وننس فرق گھن آ بالکل سقیقی سقیقی کت کہ وہ یم سات سہ گھان سہ علم القین بالکل مسجد مز کور کنس بیان یہ علم القین یل سہ صاحب دلس نش وات صاحب سہ کران تمس وا صاحب دلو ای سر کور کیا کور وار پن پان کورہے اثبات کورہے حاصل اثبات وجود اثبات علم نہ اثبات کورہے حاصل اثبات وجود واصل گئی اقسام گو کہ اگر سہ بوز واز صدین تی اگر وانس آسس متثر گھن تیوت کال یوت کال نہ سہ کر حاصل شربتس ست پرہیز تہ یعنی علم القینس ست عین القین تہ بالکل عین القینے گو تہ عین القینے گو شربت یل عین القین لاگو گھہ قانون لاگو گھہ تمس پہ ات علمس پہ تیل وات سہ پتہ پان حق القینس پہ حدیثس مز تو مقام احسان دپت امچ باوت آمت کر بالکل صحیح کت حضرت چونکہ تہ ادبس اس پکو بروہ جناب تہ ادبس ست وابستگی روزمت تہ وستادن ہند گیومت تو بوزمت تو وستاد مطلب واریاہ وستاد شمس فقیر ہو سشکرال صٲب ہو تۄہہِ ما کُنہِ وِزِ تیُتھ کلاما گوٚمُت نظری یا پوٚرمُت ییٚمیُک نہٕ تۄہہِ مانا سمجمُت تہٕ تۄہہِ پیوٚمُت بیٚکِس نِش سُہ زانُن ہے ییٚمیُک مطلب کیٛاہ تۄہہِ ما گوٚمُت زندگی منٛز زانٛہہ یہِ اٮ۪پِسوڈ تیُتھ کانٛہہ شعرا آمُت کہِ ییٚمیُک نہٕ تۄہہِ مانے فِکرِ توٚرمُت کیٚنٛہہ کیٛازِ کہِ کُنہِ ساتہٕ چھِ آسان مُقامَن ہِنٛز باوَت کُنہِ ساتہٕ چھُ الفاظ آسان تَمہِ آیہِ ییٚمہِ الفاظُک مانا تۄہہِ چھا زانٛہہ گوٚمُت چھُ گوٚمُت چھُ پَتہٕ گٲمٕژ تَمہِ بِلکُل آ صاحبِ وۄستاد کَتھ چھِ لَگان بِلکُل صاحبِ وۄستاد چھِ لَگان صاحبِ وۄستاد چھِ ہاوان اگرے تُہۍ آز مطلب کٲنٛسہِ ہُنٛد بوٗزِو آز ما تۄہہِ کُنہِ ساتہٕ گژھان کُنہِ کَلامَس پٮ۪ٹھ تشویٖش ییٚمۍ کیٛاہ یہِ ووٚنمُت یا کانٛہہ کلام نہٕ تۄہہِ فِکرِ تَران ییٚلہِ دھیان دِمو پَتہٕ چھُنہٕ فِکرِ چھُ اَلہٕ پَلہٕ تَران سورُے مثلاً بہٕ وَنہٕ یِژھ کَتھ کہِ ژٕوَس صدرَس سَنے سون محیط کیٛاہ زانے اوٚن سَہل چھا مانہِ بوزُن تہِ بوزَن گاٹٲلی ییٚلہِ أسۍ وٕچھو پَتہٕ پَکو أسۍ برونٛٹھ پَہَن اَتھ وَہب صٲب وَنان
یی سو ونان یی دپان تمہ دریاوک شور سُہ زانہ یس گوٚو تور تٔمۍ مۄختہٕ ہار بوٚٹھ کھٲر تورٕ پران برتٕے تٲرۍ تن زٲجِنم أمۍ یٲرۍ چھِم گٔے یِم زٕ مقبول صٲب سون چھُ ونان ژٕ وَس صدرس سنے سُن نہ سُہ چھُ ونان بہرِ وحدت ہُہ چھُ ونان شمش صٲب یہِ چھُ ونان مقبول صٲب بہرِ وحدت چھُ سانہِ کھۄتہٕ سُنُے بہرِ وحدت چھُ سانہِ کھۄتہٕ سُنُے کھال ڈنگلو لال جوہر یتھ نہٕ تھارکھ تہٕ دِل کٔرزِ سُنُے لالو ووٚن یے تھوونم نار کَتھ چھِ کُنی شمش صٲبٕنۍ وہب صٲبٕنۍ مقبول صٲبٕنۍ وردن چھُ بیوٚن پۄشاک چھُ بیوٚن مُراد چھُ کُنُے تہٕ پریشان گژھنٕچ چھنہٕ ضروٗرت آسان وۄنۍ گوٚو کانٛہہ کَتھ چھِ آسان کانٛہہ کَتھ چھِ آسان یۄس پریشان ہِش چھِ کران تہِ تہٕ لِہاظا تِم چیٖز تہِ چھِ آسان تِم چیٖز تہِ چھِ آسان مےٚ پیوٚو واریاہ لَٹہِ اَمیُک خیال کہِ کوٚرُم نبیَن یِہوے تَل کِہیٖنۍ مےٚ کُن مذہب بہٕ گوس بیٚیہِ دیٖن سرُم اللہ پوٚرُم مےٚ کُن مذہب بہٕ گوس بیٚیہِ دیٖن بہٕ اوسُس اتھ منٛز مُبتہٕ لگمُت واریاہس کالس بیٚیہِ پَنٕنِسٕے اچھا پَتہٕ ییٚمہِ ساتہٕ بہٕ ووتُس مےٚ ووٚن تٔمۍ اکُے لفظ تِمو فرمو یہِ پرٛژھوٕ تۄہہِ پَتہٕ بَزاتہِ خۄد عبدُل کٔریٖم بِلکُل بِلکُل اچھا تٔمۍ ووٚن اِشارَے دوٚپُن ژٕ کیاہ سَمجان مےٚ دوٚپ مےٚ کُن مےٚ کیاہ گوٚو مےٚ کیاہ کُن دوٚپُن ہاے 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 کُن اَکُے گانٛگلہِ بغٲر آ بِلکُل آ یہِ چھِ سۄے کَتھ مےٚ آو سورُے سَمٕج پَتہٕ یُس بٕتھِ چھُس بے دیٖن بِلکُل ووٚننو یہِ کیاہ چھُ اَمی منٛز توٚر مےٚ سورُے فِکرِ کُنُے زان ہے مذہب چھُ کُنُے دیٖن چھِ فرق دیٖن چھُ یہِ چھُ وردن ہُہ یہِ ہُتھ تہِ وَنو دیٖنٕے ہُتھ تہِ وَنو دیٖنٕے مگر یَتھ منٛز چھِ بدل اکھ دٔلیٖل اکھ تہٕ حالانٛکہِ سُہ کُنہِ چھُ پرٛٮ۪تھ کُنہِ جایہِ تہِ ضروٗرت اگر کانٛہہ گیٖتا پالہِ یوٗت کال نہٕ تٔمِس منٛز تہِ تقوا آسہِ حٲصِل گژھِ سا کیٚنٛہہ یوٗت کال نہٕ تٔمِس منٛز تہِ آسہِ یعنی اکھ کٲفیت اکھ حقیٖقتٕچ حٲصِل گژھِ سا کیٚنٛہہ أسۍ وَنو مثلن ییٚمہِ ساتَن کانٛہہ ظٲہری کِس ژاٹ حالَس منٛز تہِ گژھِ اگر تَتہِ سُہ حٲصِل کَرِ کیٚنٛہہ مثلن أسۍ وَنو کہِ أکِس کَلاسَس منٛز چھِ آسان أکِس جمٲژ منٛز چھِ آسان لٔڑکہٕ پنٛژاہ ماسٹر چھُ ہُوُے آسان طٲلِب چھُ پنٛژاہ آسان فٔسٹ کیٛازِ یِوان اَکُے تٔمِس تہِ پَریوٚن تی پَریونَس نہ مگر کَتھ چھِ ہُہ سُہ چھُ آسان پایَس پیوٚمُت دادَس ووتمُت یِہوٚے چھِ فرق تہٕ باقٕے چھُ یہِ ہسا یہِ آسان ییٚمہِ ساتہٕ أسۍ وٕچھو تِم تہِ چھِ صاحبِ دِل صاحبِ ہوش یِمو وُچھ یہِ اَما یہِ کیٛاہ چھُ یہِ کَتھ یہِ الحمدُ کُلہُ لاتحیاتو بالکھے تِتُے چھُ قۄرانَس یاد نَتہٕ یہِ بِلِسَن پَریو کوٗتو گوس پٔترٮ۪ن سَگتہٕ مولَن درٛوتو لِہاظا چھِ کَتھ یہِ کہِ کینٛژھو دوستہِ خۄدایو مُژرو نہٕ قۄرانٕے بِلکُل اَدٕ تِم کوٚت وٲتۍ تِم نوٲز اللہ پاکن تِم نوٲز پَننہِ رحمتہٕ سۭتۍ برکتہٕ سۭتۍ شفاعتہٕ سۭتۍ عظمتہٕ سۭتۍ رۄبی کایِنات بہتر حضرت حضرت اگر تُہُنٛد اِجازت آسہِ کینٛہہ صاحبہِ وۄستادَن ہُنٛد کینٛہہ اَکھ زٕ مِصرٕ ترٛاو بہٕ تۄہہِ برونٛٹھ کَنۍ بہٕ یَژھا تۄہہِ نِش جواب حظ اَکھ صاحبہِ وۄستادا وَنان آسمٲنۍ زٕے جانوَر وُڑان ہُہ تہٕ اللہ تِمن وِردے زبان سر کر دۄن ہُنٛد مانے زان وار گژھاوُن ہی آسمان بوٗزتو اَتھ چھُ فرماوان عبدُل کریٖم صٲبٕے نظر ترٛاو جانوارن دۄن پروسی کران ہیٚرِ بۄن وُڑان چھِ زیرِ فرمانے ٹھیٖک ننید غٲبہِ غٲبانے کَمن جانورن کُن چھُ اِشارٕ یہِ چھُ دٔہمہِ آسمانہٕ پیٚٹھۍ گژھُن در بُدر نہ بیٚیہِ واتو أسۍ توٚتُے مکر گِنٛد گِنٛد مۄنُک مہراز منوُن یہِ چھُ عالم اکھ میون عالم چھُنہٕ نٮ۪بر کیٚنٛہہ ییٚلہِ یہِ عالم چھُ تیٚلی ووت یہِ عالم ہیوٚر بظٲہِر تہِ ووت نہ کوٚرُن نہٕ تے گوٚو یہِ چھُ ییٚتی یہِ چھُنہٕ اورٕ یور نہ یِم اتہِ نہ چھُنہ دۄن ہُنٛد اِشارٕ بِلکُل یِہوے چھُ یہِ چھُ یِہوے بِلکُل آ یا بیٚیہِ جایہِ چھُ شمع صٲب
مطلب یہ ونان کہ آسمان زئی جانور آشکا بایلو لو دون مز مادنر سار اندکار تراولو لو بالکل یہ مادنر چارن چھو دنی چھ تتھ سی یم ساتن ام کان کات رٹ یم سا رٹ یور تو وچ پت کھچ اور اوہند اظہار سوی نر تو ماد بالکل یہ اور یور یہ مگر گند گند یہ کت وات بیت یہ منک مہراز ات مزہ تھوڑا بہت بیس آسان الفاظن من نا تھوڑا باش نار کت ونو تو ماد کت یہ نار گو سی یم کان شیر حق بوجھت منظور کور سوی گو یعنی تک چن ہس لگان تک چن ہس لگان تک لگان بدل دلیل تک لگان مہو گسن کنہ ست گسن مہو گسن کنہ ست تو سو بنیادی یہ کت یہ زن ہن اور کور باوت کر یا گئی مینس منس مز تو آئی مینس منس مز کت پوٹ آئی کیا ہائی تو تیچ ہائت بائتھی تو ات مز سوری بیس یہ جدا چھ کن یہ کہن مز کہین دریاون مز کہین آسمان مز کہین سوری اتھی ام موجوب حضرت پرسان چونکہ عام یس زن تم وارن ہند مان ہان زنت کی یوتان تم تمیک واش نیر صاحب استاد تو یتھی ہی کی مصر آسان بعض اوقات مت سمجھ تران بت سمجھ نش نش قاصر گسان گسان بیکس جائے شمس صاحب ونان حضرت اندر نبر زون شمسن ہوشدار تی لچھ بد قالب ترین بے شمار تی اس لچھ بد قالب تراون بے شمار ترمت شمس فقیرن یہ ضروری مقامس مقام بابت یہ تہ ما گومت نظر زہ مصر یا تہ بوزمت تو تہ یہ بالکل یہ بالکل یت مز مگر زان کت یمی زون تم سی تور فکر یہ تمس کتاب مز استن یمات استن لچھ بد قالب تران نش کیا چھ مراد لچھ بد قالب تراون نش چھ مراد یہ کہ ام روٹ پتہ پن قالب لچھ بد ترین لچھ بدن گو امس کن کیا پھری بی حضرت اندر نبر زون شمسن ہوشدار زون لچھ بد قالب ترین بے شمار تی بالکل آ یہ بنیادی یہ سا یہ بیرون اس لچھ بدو کھت زیادہ تت کور ام لا تت کور ام لا ام یہ زون تہ زون پنسی منس مز یہ سی کت اچھا اتنس پرس ہا بہ تہ ضمن حضرت بہ وچ تہد مطلب کیا سوچ کیا واریاہ ونان حض تم جنم قائل مطلب یون تو گھن ات کٹ زن سنس یت شو متس من ہندوزمس من یہ جنم کنسپٹ تو اتھے کٹ کی سن زن سما بوزن ول مارن نش بوزمت تمہن یہ عقید بیوٹمت یہ جنم تہ ما یو ات پہ رچھنا کی روشنی یہ میان منیرین یہ تو یہ کیا یہ اسلامی عقیدس خلاف بہ ون یہ کی شریعت شمار شریعت احمد صبی بٹ ونان کرم شیر فقیر خدا رحمان صبی ڈارن طالب تم پھروان اوے ونے نا یت جواب تم پھروان شریعت شمار شریعت یہ نا تہ فرمو شریعت طریقہ دم شریعت شمار طریقہ دم اندری وحدت ثوہ ماران حقیقت وات پھیر سار ہم دم کر تو حاصل کی لہذا ہیک نہ یہ ونت میان زم نیرین تہ کیاز بنیادی یہ زن یہ عالم شریعت تو ات گھ سٹھ رش کر منصوریت گھ پت گھ تر پہ سہ وتر منصوریت کت پہ گھ بیس مجبوری تمچ نہ سہ مجبوری کہین وہ گو یہ دمو نہ قرار کہ منصور اس غلط سہ وسط ما مجھ کت مگر اہس ہو کت ون کہ شریعت یہ سا یہ سانہ خطر اخ فارمولا اخ پردہ داری اخ یہ سا یہ سٹھا یت زن اہس شریعت مثلاً بہ ون بیہ ون اخ صاحب استاد شریعت فرمو پان سان نبین طریقت گل پھل تھر لولو تو لہذا ادار عالم طریقت یہ کتیں تم پہ سات تھوان پوشیدس مزید تم شبانی پوشیدس مز
تُہۍ تہِ چھُو یہِ بیوٚن بیوٚن ژاران حضرت شریٖک ما شریعتٕکۍ معاملات چھِ الگ، طریٖقتٕکۍ معاملات چھِ الگ، تُہۍ چھُوا اَتھ بیوٚن بیوٚن ژاران کِنہٕ مثلاً شریعت چھُ تُہۍ چھُو اَمہِ آیہِ سَمجھان کہِ شریعتکُے بٲتِن چھُ طریٖقہٕ؟ نہ، بُنیٲدی چھُ اگر کانٛہہ شریعت آسہِ طریٖقت بغٲر تیٚلہِ چھُ سُہ ژھوٚژ. مثلاً بہٕ وَنہٕ بُتھ چھَلُن ہسا چھُ، غسُل کَرُن ہسا چھُ شریعت، چھُنا؟ بِلکُل. اگر مثلاً بہٕ سَتہِ صابہِ تہِ پَنُن پان چھَلہٕ یہِ گوٚو صاف، تَنہٕ گٔے صاف. اگر مےٚ أنٛدرِم من کوٚر نہٕ صاف تیٚلہِ تَتھ کُس کَران صاف؟ طریٖقت کِنہٕ شریعت کَرِ صحیح. یوٗت کال نہٕ تَتھ لا گژھِ کَنٹرول کَرِ، لا اینٛڈ آرڈَر طریٖقتُک سُہ نیرِ نہٕ، سُہ نیرِ نہٕ آبہٕ دٔلیٖلو سۭتۍ. نہ، یہِ من صاف کَرُن تہِ چھُنہ فرمانہِ رسوٗلٕے. یہِ بِلکُل گوٚو یہِ تہِ چھُ شریعتکُے حُکُم. بِلکُل. ییٚلہِ ییٚتہِ سُے شریعت وَسِنَکھ، سُے شریعت وَسِنَکھ یَتھ طریٖقت آسہِ، پَتہٕ آسہِ مُبنی حقیٖقتَس پٮ۪ٹھ. وۄنۍ چھُ کینٛژَن جایَن آسان شریعت لٲزِم. مثلاً أسۍ وَنو کہِ کانٛہہ اِنسان چھُ خۄدا نخواستہٕ سانٮ۪ن نظرَن منٛز گۄنہگار، أمۍ چھُنہٕ کوٚرمُت کٕہٕنۍ کار رُت، پَتہٕ اگر یہِ گُزرِ، اگر موٗمِن تہِ آسہِ سُہ وَنیا ظٲلِم، وَنہِ ناکار وَنہِ، ہُتہِ وَنہِ ہُتہِ وَنہِ نا ہیو غسُل دِیوس، أسۍ کیٛاہ چھِ تٔمِس چھَلان؟ أنٛدٕر گوٚوا کینٛہہ ٹھیٖک؟ ظٲہری چھِ چھَلان، چھَنہ چھَلان. لِہذا چھُ شریعت چھُ لٲزِمَن، یعنی اَتہِ ہٮ۪کو نہٕ وۄنۍ تٕہٕنٛزِ عملہِ أسۍ ؤنِتھ اَتہِ دِیہِ آلہ تہِ اَدنا تہِ اِجازت یِہوے ہے غسُل ہا چھُس دیُن، کَفَن چھُس وَلُن، ہے یہِ چھُ ترٛاوُن میٚژتَل تہِ. أسۍ زَن وَنو کٲنٛسہِ اوس یِتھ پٲٹھۍ کَرُن أسۍ کِہیٖنۍ گوٚو، ییٚلہِ ہُتھ ٲسۍ ناو تیٚلہِ کیٛاہ پول اَسہِ سورُے شریعت پولنا کِنہٕ غلط چھُ؟ اَسہِ پولنا تَتٮ۪ن سورُے شریعت، مگر پالُن چھُ. کۭژَن جایَن چھُ گژھان یہِ یِتھَے پٲٹھۍ تہِ لاگوٗ؟ تہٕ لِہذا چھُ شریعتَس سۭتۍ چھُ شریعت فرمو پانہٕ سٲنۍ نبیَن طریٖقتُک گُل پھٔلۍ تھَرِ لولو، اَتھ سۭتۍ چھُ اَسہِ کَرُن آمَنَس سلیم. حضرت بیٚیہِ چھُ اَکھ سٲنِس معاشرَس منٛز گٮ۪ونَس پٮ۪ٹھ چھُ گژھان اِختِلاف، کینٛہہ حضرات چھِ اَتھ مُتعلق اِنکار کَران، کینٛہہ چھِ جوازٕ قٲیِل، تہٕ تُہۍ چھُو پانہٕ اَتھ سۭتۍ وابستہٕ روٗدمُت. تۄہہِ ما اَتھ پنٛنہِ زِندگی منٛز اَمیُک سامنہٕ کوٚرمُت یہِ کہِ یہِ حظ یہِ کٲنٛسہِ ووٚنمُت تۄہہِ نَسا یہِ چھُ غٲر شرعی کٲم یہِ گٮ۪وُن، تہٕ تُہُنٛد نظریہ کیٛاہ جَمیومُت اَتھ پٮ۪ٹھ اَتھ سَمہٕکِس بارَس منٛز؟ یہِ چھُ بُنیٲدی دار عالمِ شریعت رسول میٖر صٲب ٲسۍ، بہٕ کیٛاہ وَنہٕ، مےٚ کَتہِ چھُ طاقت وَننُک؟ بوٗزتو رسول میٖر صٲب کیٛاہ چھُ وَنان، مجازُک مہرازٕ، مجازُک مُت، بی دیٖن وقتُک، ییٚمہِ طالبہِ یُس طالبہِ علم اوس محموٗد غٲمی صٲبنِس درسگاہَس منٛز، تہٕ أمۍ چھُ پھوٚرمُت، أمۍ چھُ لیوٚکھمُت، ووٚنمُت، فرمومُت چھُ تُہٕنٛدِس اَتھ سوالَس جواب، شرحَس أمۍ کوٚر خلاف یُس مجازُک موت اوس، أمۍ چھُ فرمومُت شرحَس أمۍ کوٚر خلاف، سُہ چھُ مرتد، شرحَس أمۍ کوٚر خلاف، سُہ چھُ مرتد، بیٚیہِ چھُ تبٲہی. غلاب روے قد شمشاد موکر وادٕ خلفی. لِہذا تہٕ بہٕ ہٮ۪کہٕ نہٕ اَتھ جواب دِتھ کینٛہہ، تہٕ مگر کَتھ چھِ یہِ کہِ یُس زَن تُہٕنٛز کَتھ ٲس یہِ کہِ یُس زَن مثلاً عالمہِ طریٖقت ہٮ۪کہٕ وَنو أسۍ کہِ مطلب تصوُفٕچ دٔ یہِ نہ ییٚمِس چھِ شعر شٲعری ہٕنٛز دٔلیٖل یا گٮ۪ونٕچ دٔلیٖل، تی چھا تی چھا گٮ۪وُن ساز ساز سازٕچ دٔلیٖل، سازٕچ دٔلیٖل. اَتھ چھُ بُنیٲدی عشقَس تہٕ عقلہِ چھُ تَپلہٕ، شریعت چھُ عقل، عشقَس تہٕ عقلہِ چھُ تَپلہٕ ضٔروٗری ووٚتھمُت، کیٛازِ سازٕ سروٗد دَہرٕے در شریعت نٔے چھُ یہِ عاشقَن بَس تی چھُ تی چھُ یارٕ گژھو دِوے. گوٚو حضرت تُہٕنٛدۍ کَتھ روٗزِن موٗجوٗد، اَتنَس پھِرٕہا بہٕ یہِ تھوڑا سوال، پھِرٕہا بہٕ اَمہِ آیہِ کہِ یُس زَن یہِ خواجہ حبیٖب اللہ صٲبِ نَوشہرِ پایِک بُزرگ کٲمِل شخص چھُنہٕ کینٛہہ، تِمو تانۍ ووٚن سازٕ سُنتُر دَہرَے در شریعت نٔے چھُ یہِ عاشقَن بَس تی چھُ یارٕ گژھو دِوے. وۄنۍ چھُ اَتنَس مَسلہٕ حظ، یہِ سوال چھُ اَمہِ آیہِ کہِ کَتِنَس چھُ اِنسان اہل بَنان
ساز بوزنک کیاز کہ مچھو بوزمت نسا اگر ایک کان کام انسان کرے کم معمولی سے کام سو گس تم کام ہند اہل آسن صحیح ون گو سن ام زن وستاد اس تم تس ام چیز تکین کرا تو بوجو ساز تلے یل تو تمک اہل بن بالکل تو انسان یہ عاشقی کس مقامس پٹ عاشقن بس تی شے یار گس ودی وے کا چی اہل بنان ون یا سوچ تو ہنی شی زانن کیاز کہ تو شو پان وابستگی ات سے تھس کار شو انسان اہل بنان ساز بوزنک کیاز کہ اہل یس نہ اہل آس غیر اہل آس صبح ساز سہ پانس تو نقصان کران تو معاشرس تو نقصان کران ون اہل آن ضروری کیوں کہ مجھے پان تو بوزمت یم زن سن وستاد پرن یل تم ساز محفل لاگان اس مخصوص نفر سہ راہ عامس خطر اجازت آسان کس تمک اہل آس سی بوزان ون آز گومت سرسی کن ون آز گومت سرسی اس نی اہل سی گا مزہ موجود بوزن راتا کڑان تو سو فرقہ چھ وی روزمت کی الہ پل ونکس اگر بوزو یوتام بس ون میون خیال یوتام تیل گوس نسن ون بوزن کی کیا وسان ات بے ادبی گو تو بالکل بہت ست بالکل بہت ست یعنی یو زن گون وول اخ یت تو تیت تو شاعر تس بہس نو کن جائیں دعوتس پہ یا کن یارانس پہ گھت یا کن فاصلہ پہ گھت گون لاگان کہین آ سوری بنان فحش سوری بنان فحش اگر کھانے کن سات کن جائیں آبل کار تہت صاحب وستاد فقیر خدا تر تت بہت ازک زمانس کن وچت بہ دان یم سات سہ لاگ یہ گون کر لاگ پنس دربارس من یوتان میون پنہ عین تک عین ڈلان تک شریعت عین گا مات سہ روزان کھین آ سہ روزان تم میان خیال میان بہ ہک ون پن دلیل بہ ہک بیس سن دلیل ون کھین کہ ناممکن کن جائیں کیا روز یہ سا یہ صبر تاب اخلا مطلب یوزن امک فارمولا طور طریقہ سہ بہتر حضرت حضرت ون توہ تو تہ ونو بہتر میسیج دیو تہ مگر اس ون تو اہل کس اہل کس بوزنک نہ بوزنک اہل کس بوز بنیادی بوزنک اہل بوزنک اہل یم سرمت آ خدا تو خدا سن رسول صلی اللہ علیہ وسلم دپت پن پیری کامل یہ ون گنہ بروئے شریعت نہ بروئے شریعت پن پیری کامل دن ہو خطاب یہ تر عالمی طریقت یہ کت مش پیمس نہ تال پادن نمس کور کابس یہ حقیقت اخن مگر یہ واتان بیس اکس شریک ہتکس منزلس من زن دپو ٹھہران یہ آدم ات پہ تک وتھان نا اس اور گفتار وت کھان وتھان یت زن درن سٹھا مشکل آسان باطن سوئے کت اس ونان بہ زن دپ مے مز تہ خدا چھنا کان دپ ات کا گئی پود سم تتن سہ تمہ نش بدون تو کت کیا اہل کس اہل بنیادی اہل سی یم آرمت حق تو نا حق کیا تو ات کس سزا یعنی ناحق سی کوتن واتان ناحق سی کوتن واتان تو حق سی کیا لبان یمس تور فکر تمس تر ساز تہ فکر یعنی اس یہ سر نا حق گا مثلاً ساز وو یہ کس نش درست بہ وا مے تو ون ون تو صاف ٹھیک کیا بہ خیا درست مگر بہت سوچان یم سات ات مز بہ آاخ ات مے ست بیا تمس یہ فکر تر سٹھ ہی مشکل یہ گا رد اتت اتت چھ روزان استقامت نا آز نیے ازکس سمسارس تو زمانس مز نا نا بوزن والی چل بہ وچ ٹھی بجائے کھت پانس پتہ ال پل اسی کھا ساس مز اخالس تو زن تمو فرمومت نت مالی ہتن ساری تل ادھ کیا سہ چھ ونکس زمانہ چلان
بہتر حضرت کرو مزید کت حضرت وقت چھ اجازت دیوان کیا وقت سپدو واریا رچ کت گئی تو شکریہ شکریہ اللہ تعالیٰ دین تہ امی نیک بدل تہ کرو اللہ تعالیٰ رس رتا آخرس پہ دیتو سان بوزن والن مختصر کھانا نصیحت حس مختصر نصیحت میانہ کھت قابل تو کار ژھوٹ تو موٹ وچن سو یہ ول اثر ان انسان تم پرتن اثر چاہے سمجھ سٹھا جان تیت پال تو بس اخلاق سخاوت یعنی عمل سے زندگی بنتی ہے جہنم جنت بھی جہنم بھی خاکی اپنی فطرت نائے نہ نوری ہے نہ ناری ہے یہ شکایت رت حضرت اللہ تعالیٰ کرن فضل کرم سارنے عطا تہ سان اسہ سان ناظرین یم اس محترم علی محمد شیرازی صاحب کرال وار روزان زوہامہ تحصیل چاڑورہ یمن ست اس ازیک ملاقات تو یہ پروگرام اس بزم احسان کے ناو خانقاہ ٹی وی تہ تام واتن دیو بیکس پروگرامس تام اجازت السلام علیکم ورحمۃ اللہ وبرکاتہ السلام علیکم